دوٚپمَے، ہے نازے، دوٚپمَے، ہے مےٚ حظ چھُ باسان زِ مےٚ روٗد وۄنۍ کَمٕے وقت۔ مےٚ نَے چھُنہٕ صحت رِکَوَر گژھان بِلکُل تہِ کِہیٖنۍ۔ دۄہ کھۄتہٕ دۄہ حظ چھُس بہٕ پَتھٕے پَتھٕے لَمان۔ ڈاکٹر تہِ نَے چھِنہٕ ہٮ۪وان مَٹہِ بِلکُل تہِ کِہیٖنۍ۔ مےٚ نَے چھُم نہٕ پَنُن غم ذرا بَر تہِ کِہیٖنۍ، مگر یِم ستھ اولاد ہے چھِ، یِمَن کُس ہے پالہِ میٛانہِ پَتہٕ؟ یوٗت مےٚ ہیوٚکُم از تامَتھ کٔرِتھ، تیوٗت ہے کوٚرُم۔ وۄنۍ ہے چھُو رۄبَس حوالہٕ۔ اگر مےٚ کینٛہہ گوٚوُے، یِمَے چھی رۄبَس حوالہٕ، تَمہِ پَتہٕ ہے چھی ژےٚ حوالہٕ۔ بوٗزتھا؟ یِمَن ہے تھٲیزِ پَنُن خیال۔ بہٕ چھَس دَپان، ژٕ کِتھ کٲٹھۍ سنٛبھالہَکھ یِم ستھ اولاد؟ مےٚ نَے چھُم نہٕ کینٛہہ تہِ تَران فِکرِ۔ وۄنۍ ہے چھِ سٲلِم تَتھ ذاتِ کریٖمَس تامَتھ۔ سُے ہے کَرِ وۄنۍ پَنُن چارٕ۔ بہٕ نَے چھُسَے نہٕ مےٚ باسان بِلکُل تہِ ٹھیٖک کِہیٖنۍ۔ مےٚ حظ چھُ مےٚ باسان ٲخری وقت۔ دوٚپمو حظ، دوٚپمو أسۍ کیٛاہ حظ کَرو تُہٕنٛدِ بغٲر؟ اَسہِ کُس حظ سہارٕ چھُ تُہٕنٛدِ بغٲر؟ یِم حظ چھِ وٕنہِ شُرۍ پَرانٕے، یِم چھِ وٕنہِ لۄکٕٹۍ، یِم کِتھ کٲٹھۍ حظ ہٮ۪کَکھ بہٕ پٲلِتھ؟ مےٚ نہ حظ ہٮ۪کو نہٕ تُہٕنٛدِ بغٲر کِہیٖنۍ تہِ کٔرِتھ۔ دوٚپمو حظ، دوٚپمو یہِ مہ کٔرِو یِم کَتھٕ، اِنشاء اللہ گژھِ سٲلِم ٹھیٖک۔ مہ حظ بٔرِو پَرواے، اللہ تعالیٰ ہَس حظ کَرو دُعا۔ سُہ حظ چھُ تھوٚد تہٕ بوٚڑ، سُہ حظ چھُ زانَن وول زِ اَسہِ چھِ وٕنکٮ۪س سختی، اَسہِ نہ حظ چھُنہٕ تُہٕنٛدِ بغٲر سہارٕ بِلکُل تہِ کِہیٖنۍ۔ تُہۍ مہ حظ کٔرِو یِم کَتھٕ بِلکُل تہِ کِہیٖنۍ، مہ حظ ہیٚیِو ٹٮ۪نشَن۔ اِنشاء اللہ حظ گژھِ سٲلِم ٹھیٖک۔ تُہۍ حظ گٔژھِو وارٕ وَتہِ، تُہۍ حظ گٔژھِو ٹھیٖک پٲٹھۍ حظ روٗزِو تُہۍ، تُہُنٛد صحت حظ گژھِ وارٕ وارٕ رِکَوَر۔ مہ حظ ہیٚیِو ٹٮ۪نشَن۔ دوٚپمَے، دوٚپمَے، نازے، بہٕ تہِ حظ چھُس تی چاہان زِ بہٕ گوٚژھُس رِکَوَر گژھُن، تاکہِ میٛٲنۍ یۄس فیملی چھِ، اَتھ پٮ۪ٹھ گوٚژھ نہٕ کانٛہہ اثرات واتُن۔ اولاد حظ چھِ لۄکٕٹۍ، بیٚیہِ حظ چھِ ستھ اولاد۔ بہٕ حظ چھُس دَپان، کیٛاہ کَرو؟ وۄنۍ پُشراوو تٔمۍ سٕے ذاتِ کریٖمَس۔ مَے بَر غم، اِنشاء اللہ ہے کَرِ سُہ اللہ تعالیٰ رُتُے۔ دوٚپمو حظ، مہ بٔرِو غم، مہ بٔرِو غم، کٔرِو تُہۍ تانٮ۪تھ آرام۔ بہٕ اَژو اَندَر، بہٕ اَنو تُہٕنٛدِ موٗجوٗب چایہِ کَپ اَکھ بَنٲیِتھ۔ بیٚیہِ چھُو تۄہہِ دَوا تہِ کھیوٚن۔ بِہِو، بِہِو آرام سان، مہ ہیٚیِو ٹٮ۪نشَن۔ اِنشاء اللہ حظ گژھِ، سٲلِم حظ گژھِ ٹھیٖک، مہ حظ ہیٚیِو تُہۍ ٹٮ۪نشَن کِہیٖنۍ تہِ۔ ہے میٛانہِ گوٚبرو، تَلا میٛانہِ گوٚبرو، یوٗرۍ ؤسۍتو، بۄن ؤسۍتو بابَس نِش۔ تَلا میٛانہِ گوٚبرو، بہٕ ہا کَرو نصیٖحت، بیٚیہِ یۄس تہِ وصیٖحت چھَم، سۄ ہا کَرٕ بہٕ تُہٕنٛدِ ناوٕ۔ تَلہٕ ہا بۄن ؤسۍتو، مےٚ ہا چھُ باسان میون وق ووت وۄنۍ۔ باب صٲب، کیٛاہ حظ دٔلیٖل، خٲرٕے چھِ حظ؟ تُہۍ کیٛازِ حظ پریشان؟ کیٛاہ دٔلیٖل، خٲرٕے چھا؟ صحت چھُوا ٹھیٖک؟ باب صٲب، کیٛاہ دٔلیٖل؟ مےٚ باسان تۄہہِ چھو زیادٕ پرٛابلِم گٔمٕژ۔ باب صٲب، بہٕ حظ نِمو ڈاکٹرَس نِش۔ ؤتھِو حظ، ؤتھِو، أسۍ گژھو ڈاکٹرَس نِش، بہٕ حظ نِمو تُہۍ ڈاکٹرَس نِش۔ دوٚپمَے ہا میٛانہِ گوٚبرا، مےٚ نہ حظ چھَنہٕ ڈاکٹرَس نِش گژھنٕچ ضروٗرت بِلکُل تہِ کِہیٖنۍ۔ مےٚ ہا ووت وۄنۍ ٲخری وق۔ مےٚ ہا چھے ژےٚ تھوڑا نصیٖحت کَرٕنۍ۔ باقیَن بارنٮ۪ن تہِ ہا چھُسو نصیٖحت کَران زِ اگر تُہۍ یِکوَٹہٕ روٗزِو نا، تُہۍ ہا ہیٚکِو مضبوٗطی سان یہِ گَرٕ تہٕ پَنٕنۍ موج پَکنٲوِتھ۔ بوٗزتھا، اَکھ أکۍ سُنٛد سہارٕ ہا بٔنۍزیو۔ پھٕٹنہٕ نہ دیٖزیو نہٕ یَتھ رِشتَس بِلکُل تہِ کِہیٖنۍ۔ اگر ہا تُہۍ دوٗر دوٗر گٔیوٕ نا، تۄہہِ ہا گژھنو چھَلہٕ تہٕ یہِ گَرٕ تہِ نہ روزِ نہٕ پَتہٕ گَرٕ بِلکُل تہِ کِہیٖنۍ۔ مےٚ یوٗتاہ تام آز ہیوٚکُم نہ کٔرِتھ، مےٚ ہا کوٚر تُہٕنٛدِ موٗجوٗب تیوٗتاہ، مگر ییٚمہِ پَتہٕ نہ ہٮ۪کہٕ نہٕ بہٕ، مےٚ باسان، زِندٕ روٗزِتھ بِلکُل تہِ کِہیٖنۍ۔ مےٚ ہا ووتُم ٲخری مُقام وۄنۍ۔ وۄنۍ ہا چھُ مےٚ سفر طے کَرُن ییٚمہِ دُنیا منٛز۔ بوٗزوا، یِکوَٹہٕ ہا روٗزِو، اَکھ أکۍ سُنٛد ہا بٔنۍزیو سپوٹ۔ دوٚپمَے، میٛٲنۍ بیٚنی، دوٚپمَے، مےٚ کُس یہِ تاوَن پیوٚو، مےٚ کُس یہِ مُصیٖبت پیوٚو، بہٕ کیٛاہ ہے کَرٕ أمِس فاروق احمدٕنہِ بغٲر؟ کِتھ کٲٹھۍ چلاوَن بہٕ یہِ گَرٕ؟ سُہ ہے اوس سٲنِس گَرَس ڈوٚکھ، تٕہٕنٛدے سۭتۍ ہے ٲسۍ أسۍ دۄہ دۄہ کَڑان، غریٖبی منٛزٕے ٲسۍ، مگر تٕہٕنٛدے سۭتۍ ہے اوس سٲلِم کینٛہہ پَکان۔ مگر وۄنۍ کیٛاہ کَرو؟ وۄنۍ کَتھ یہِ مُصیٖبتَس لٔجِس، سُہ ہے گُزریو۔ وۄنۍ نَے روٗد نہٕ سُہ اَسہِ سۭتۍ کِہیٖنۍ۔ بہٕ کِتھ کٲٹھۍ سنٛبھالَکھ تہٕ سُدھارَکھ یِم پَنٕنۍ اولاد؟ بہٕ نَے ہٮ۪کَکھ نہٕ یِم سُدھٲرِتھ بِلکُل تہِ کِہیٖنۍ۔ یِم ہے چھِ لۄکٕٹۍ، یِم ہے چھِ لۄکٕٹۍ۔ مےٚ کُسٕے بَنہِ سہارٕ تہٕ یِمَن بَچَن کُسٕے بَنٮ۪م سہارٕ؟ دوٚپمَے میٛٲنۍ بیٚنہِ، دوٚپمَے اللہ تعالیٰ کَرِ اِنشاء اللہ سٲلِم رُت۔ مَے بَر ژٕ غم، یہِ چھُ سٲلِم اللہ تعالیٰ بہتر زانان۔ سُے چھُ اَسہِ یَتھ دُنیاہَس منٛز اَنان تہٕ تٔمی چھُ آسان سانہِ نیرنُک وق تہِ تھوٚمُت برابر طے کٔرِتھ۔ ژٕ مَے بَر پَرواے کِہیٖنۍ تہِ۔ بہٕ ہا چھَسَے ژےٚ بیٚنہِ، مےٚ ہاے ٲسۍ زِ وَنان یہِ تہِ ژےٚ دُکھ آسی، بہٕ ہاے اِنشاء اللہ یوٗتاہ بہٕ ہٮ۪کہٕ کٔرِتھ تیٖژاہ مدد ہاے کَرَے بہٕ ژےٚ۔ ژٕ مَے بَر پَرواے، بہٕ ہا چھَسَے ژےٚ پَنٕنۍ بیٚنہِ۔ یِمَن چانٮ۪ن اولادَن ہاے کَرِ اللہ تعالیٰ پَنُن سایہِ۔ بوٗزتھٕ، مہ بَر غم، مہ ہےٚ ٹٮ۪نشَن، کینٛہہ چھُنہٕ۔ خۄدا تعالیٰ ہاے کَرِ سہل اِنشاء اللہ۔ مَے بَر غم، وٕچھی یِمَن شُرٮ۪ن کُن، وٕچھ تہٕ یِمنٕے کُن ترٛاو تہٕ وۄنۍ نظر۔ وۄنۍ اگر ژٕ تہِ پھٕٹکھ، یِمَن شُرٮ۪ن ہُنٛد کُسٕے چھُے پَتہٕ؟ یِمَن نَے چھُے نہٕ ژےٚ بغٲر کٕہٕنۍ تہِ۔ نبی صٲب، دوٚپمو تُہۍ کوٚت چھِو دَوان؟ خٲرٕے چھا؟ ہا؟ دوٚپمو تۄہہِ چھو شانٛش کھٔژمٕژ۔ خٲرٕے چھا حظ؟ ہا؟ کیٛاہ دٔلیٖل؟ علی محمد صٲب، کیٛاہ حظ وَنو؟ دوٚپمو حظ، تۄہے پَیی چھو زِ فاروق احمد حظ گُزریو۔ وۄنۍ حظ چھُس پریشان۔ مےٚ حظ دوٚپ بہٕ گژھٕ اوٗرۍ، بہٕ دِمہٕ تَتہِ نظر، بہٕ وٕچھِ تِم چھا ٹھیٖکھٕے۔ نہ حظ، ٲخٕر سٲنۍسٕے گامَس منٛز چھِ روزان۔ سہارٕ نہ حظ چھُکھ نہٕ بِلکُل تہِ کِہیٖنۍ۔ سۄ کیٛاہ حظ کَرِ نازٕ کُنسٕے زٔنِس تِمَن شُرٮ۪ن؟ بہٕ حظ اوسُس دَپان زِ بہٕ گژھٕ تور، بہٕ دِمہٕ تَتہِ نظر، کُنہِ چیٖزٕچ ما آسٮ۪کھ ضروٗرت۔ اہن حظ، فرض حظ چھُ بَنان سون زِ أسۍ کَرو تِمَن مدد۔ بیٚیہِ نہ حظ کِہیٖنۍ تہِ۔ مےٚ حظ گوٚوُم واریاہ دُکھ۔ سُہ حظ اوس پننُے بوے حظ اوسُم سُہ فاروق احمد۔ وۄنۍ حظ چھُس اوٗرۍ دَوان، مگر پکان پکان حظ کھٔژٕم شانٛچھ۔ سونٛچان حظ اوسُس زِ سُہ کیُتھ اصل تہٕ نیک نفر اوس۔ دوٚپمَے نازے میٛٲنۍ بیٚنہِ، وۄنۍ تھٲیزِ پنُن خیال۔ بہٕ بیٚہمہٕ ہا بیٚیہِ دۄہ جورا، مگر ژےٚ پَیی چھےٚ میٛٲنۍ ہَش کِژھ چھِ۔ تٔمِس نَے گژھِ نہٕ برداش بِلکُل تہِ کِہیٖنۍ۔ بہٕ ہا نیرَے وۄنۍ، مےٚ تہِ حظ چھُم پَنُن عیال۔ یہِ حظ چھُ پَتہٕ پٮ۪وان پانسٕے، بوٗزتھا؟ یہِ حظ چھُ پَتہٕ پٮ۪وان بُتھ چھٔلِتھ نیرُن۔ پَتہٕ حظ چھُ پٮ۪وان پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ وۄتھُن۔ بہٕ ہے آسہٕ اِنشاء اللہ یِوان۔ مےٚ سۭتۍ ٲسۍ زِ کَتھ کَران، مےٚ ہے ٲسۍ زِ باوان۔ ژےٚ ہے چھُے قسم، مےٚ ہے ٲسۍ زِ سٲلِم پَنُن دُکھ وَنان۔ بہٕ ہے چھَسے بیٚنہِ، یہِ نَے مےٚ وۄپَر زانَکھ، بہٕ ہے چھَسے پَنٕنۍ بیٚنہِ۔ بوٗزتھَے، تھَے پَنُن خیال، بہٕ ہے نیرَے۔ دوٚپمَے میٛٲنۍ بیٚنہِ، یوٗتاہ رۄبِ کریٖمَس کَرُن چھُ آسان، سُہ ہے چھُ تہِ کَران، کیٛازِکہِ سُہ ہے چھُ بہتر زانان۔ بیٚیہِ چھِ موت، یہِ ہے چھِ پرٛٮ۪تھ کٲنٛسہِ وٕچھِنۍ۔ ٲخٕر اَسہِ تہِ ہے چھِ ییٚمہِ دُنیا منٛز نیرُن۔ مگر بہٕ ہے چھَس سونٛچان پنٛنٮ۪ن یِمَن شُرٮ۪ن ہُنٛد۔ وۄنۍ ہے چھُ سٲلِم مے تُلُن۔ وۄنۍ ہے چھَم محنت مزدوٗرۍ کٔرِتھ یِم پالٕنۍ۔ شُرۍ ہے چھِم پَرناوٕنۍ، لیکھناوٕنۍ۔ یِم ہے چھِم کھیٛاناوٕنۍ تہٕ چاناوٕنۍ۔ بہٕ ہے چھَس یی سوٗنٛچِتھ ہے چھُم دِل گابران۔ کٔٹھی ہے چھِم پھٕٹان۔ تُلہِ، تُلہِ مہ ہےٚ ٹٮ۪نشَن، نیر ژٕ خۄدایَس حوالہٕ۔ سٲلِم ہے گژھِ ٹھیٖک، اِنشاء اللہ۔ یِوان ہے ٲسۍ زِ مےٚ نِش، یِوان ٲسۍ زِ مےٚ نِش، مےٚ نَے چھُے نہٕ وۄنۍ کٕہٕنۍ تہِ سہارٕ۔ ہمشیرا، بہٕ حظ آیوس تۄہے نِش۔ مےٚ حظ دوٚپُم، بہٕ پرٛژھو خۄشخبری، ٹھیٖک پٲٹھی چھُوا؟ سٮ۪ٹھاہ افسوٗس حظ گوٚم فاروق صٲبُن، سُہ حظ اوس پنٛنے برادٔری ہُنٛد نفر۔ مےٚ حظ ٲس اَمہِ برونٛٹھ تہِ تٔمِس سۭتۍ کَتھ کٔرمٕژ زٔمیٖنٕچ۔ وۄنۍ نہ حظ پَزِ ہا نہٕ یَتھ موقعس پٮ۪ٹھ یہِ کَتھ کَرٕنۍ کینٛہہ تہٕ مگر تۄہہِ تہِ حظ چھُو کانٛہہ چارٕ وٕچھُن، کانٛہہ رِسورٕس حظ چھُو تۄہہِ تہِ ژھانٛڈُن، ییٚمہِ کِنٮ۪تھ تُہۍ پَنُن گُزار ہیٚکِو کٔرِتھ۔ دوٚپمو حظ، تۄہہِ حظ چھُو ہیٚرِ کَنہِ سُہ زٔمیٖن۔ بہٕ حظ چھُس دَپان، بہٕ وایَن سُہ تہٕ بہٕ واوٕ تَتھ فصل۔ بوٗزوا؟ مگر تۄہہِ حظ چھُو نٮ۪صٕف زٔمیٖن تَمہِ منٛز میٛانہِ ناوٕ کَرُن۔ بہٕ حظ دِمو تۄہہِ اَکھ تَمِکۍ پونٛسہٕ تہِ تہٕ بیٚیہِ حظ دِمو تۄہہِ بہٕ یوٗتاہ فصل آسہِ نیران، سُہ حظ دِمو بہٕ تۄہہِ۔ بوٗزوا؟ مگر نٮ۪صٕف زٔمیٖن حظ چھُو تۄہہِ میٛانہِ ناوٕ کَرُن۔ دوٚپمو حظ، تۄہہِ حظ ؤنِوٕ حقیٖقت، مےٚ نہ حظ چھُم نہٕ سہارٕ کٕہٕنۍ تہِ۔ وۄنۍ آسہٕ ہا پانہٕ کانٛہہ کٲمہ کران تہٕ کھٮ۪مہٕ ہاو کینٛہہ، چٮ۪مہٕ ہاو کینٛہہ۔ بہٕ حظ کَرٕ کَتھ، بہٕ حظ وٕچھِ، بہٕ حظ کَرٕ مَشوَرٕ گَرِ شُرٮ۪ن سۭتۍ، بہٕ حظ وٕچھِ تِم کیٛاہ وَنَن، بہٕ حظ کَرٕ پنٛنِس بٔڑِس نیٚچوِس سۭتۍ کَتھ۔ بیٚیہِ اگر مےٚ ٹھیٖک باسیو، تُہۍ حظ ییٖزیو اِنشاء اللہ پَگاہ۔ پَگاہ حظ ییٖزیو تُہۍ ییٚمے ٹایمہٕ، مہ حظ ہیٚیِو غم۔ ؤلِو حظ، وۄنۍ یہِ گژھُن آسہِ تہِ حظ گژھِ تَتھ۔ ؤلِو مہ ہیٚیِو ٹٮ۪نشَن، أسۍ حظ کَرو اَتھ پٮ۪ٹھ کَتھ۔ چلو، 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 بِہِو تُہۍ رۄبَس حوالہٕ۔ بہٕ حظ اَژٕ وۄنۍ گَرَے، اَتہِ حظ چھِم یِم شُرۍ کُنسٕے زٔنِس۔ دوٚپمو حظ ہمشیرا، دوٚپمو کوٚروا تۄہہِ مشورہ وشورہ پننٮ۪ن یِمن شُرٮ۪ن سۭتۍ؟ دوٚپمو پتہٕ ییٚمہِ ساتن خاندار چھُنہ ییٚمہِ دُنیا منٛز انتقال کران، پتہٕ حظ چھُ پٮ۪وان سٲلِم پانسٕے پٮ۪ٹھ، پتہٕ چھُ پٮ۪وان سٲلِم گرُک بوج پننٮ۪نٕے کۄٹھٮ۪ن پٮ۪ٹھ۔ بوزوا، پتہٕ حظ چھُ پٮ۪وان وۄتھُن، اتھٕ بُتھ چھٔلِتھ نیرُن۔ دوٚپمو وۄنۍ کیٛاہ فٲصلہٕ کوٚروٕ تۄہہِ؟ یِمن کتھن منٛز نہ حظ گٔژھ نہٕ زیادٕ دیر تہِ کرُن بالکل تہِ کِہیٖنۍ، کیٛازِکہِ تۄہہِ تہِ حظ چھُو پنُن گُزارٕ ژھانٛڈُن ٲخٕر۔ وۄنۍ آسِہو کماون وول کانٛہہ، گرس منٛز چھُو اکھ بوٚڑ نیٚچوٗ کماون وول۔ ادٕ مےٚ باسان، سُہ تہِ آسِوٕ نہٕ تۄہہِ پوٗرٕ پوشان یتھ گرس بالکل تہِ کِہیٖنۍ، کیٛازِکہِ عیال چھُو تۄہہِ واریاہ بوٚڑ۔ دوٚپمو حظ، کیٛاہ حظ وَنو تۄہہِ بہٕ؟ تٔمۍ خانٛدارَن حظ چھُم یُتُے تھوٚمُت وراثتَس منٛز۔ سُہ تہِ حظ اوس یِمَن شُرٮ۪ن ہِنٛدِ ناوِ کٔرِتھ۔ مگر یِمَن تہِ حظ اوس پرٛژھُن وۄنۍ ضروٗری کہِ ٲخٕر کیٛاہ کَرو؟ وۄنۍ حظ کوٚر منظوٗر۔ نِیِو حظ نٮ۪صٕف زٔمیٖن تُہۍ۔ سُہ حظ کوٚر اَسہِ تۄہِنٛدے ناوٕ وۄنۍ۔ دوٚپمو حظ، مگر یُس تَتھ پھل نیرِ، یُس تَتھ دانہٕ نیرِ، تَمہِ منٛز حظ چھُو نٮ۪صٕف دیُن اَسہِ، تاکہِ أسۍ تہِ حظ ہٮ۪کو پَنُن گُزارٕ بسر کٔرِتھ۔ أسۍ تہِ حظ پَکناوون پَنُن یہِ عیال حظ پَکناوان۔ نہ حظ، تَمہِ پَتہٕ تہِ حظ چھِ مےٚ کٲم کَرٕنۍ کُنہِ نَتہٕ کُنہِ جایہِ، مٔزدوٗریا ؤزدوٗریا چھِ کَرٕنۍ۔ دوٚپمو حظ، پونٛسہٕ حظ دِیِو تُہۍ تَتھ نٮ۪صبَس زٔمیٖنَس تہٕ سُہ حظ گوٚوٕ تُہٕنٛدِ ناوٕ۔ ٹھیٖک حظ چھُ، وۄنۍ حظ کوٚر اَسہِ یی مَشوَرٕ، ٲخٕر کَرو تہِ کیٛاہ حظ وۄنۍ تٔمِس خانٛدار سٕنٛدِ بغٲر؟ آ، دوٚپمو حظ ہمشیرا، یوٗت تہِ بوٚڑ مسلہٕ نہ حظ چھُنہٕ۔ تُہۍ مہ حظ ہیٚیِو پرواے کِہیٖنۍ تہِ۔ اَسہِ حظ چھُ سارنٕے ییٚمہِ دُنیا منٛز نیرُن ٲخٕر اَکہِ نتہٕ اَکہِ دۄہ۔ وۄنۍ کانٛہہ چھُ نیران گۄڈَے تہٕ کانٛہہ چھُ نیران پتہٕ۔ تُہۍ مہ حظ ہیٚیِو ٹٮ۪نشن بالکل تہِ کِہیٖنۍ۔ ییٚمہِ ساتہٕ تہِ تۄہہِ ضوٚرتھ آسِوٕ، تُہۍ حظ ہیٚکِو ییٚمِس بٲیِس نِش یِتھ۔ بہٕ حظ کرو تۄہہِ کُنہِ تہِ ساتہٕ مدد۔ بوٗزوا، ییٚمہِ رنگہٕ بہٕ مدد ہٮ۪کہٕ کٔرِتھ تُہنٛدِس یتھ عیالس، بہٕ حظ کرٕ۔ بہٕ چھُس حٲضِر، بہٕ چھُسو تۄہہِ بوے۔ مہ بٔرِو غم، مہ ہیٚیِو ٹینشن۔ ادٕ ٹھیٖک حظ چھُ، تیٚلہِ بہٕ کرٕ تیٚلہِ کاکد تیار امہِ زٔمیٖنٕکۍ، تہٕ تیٚلہِ حظ انن بہٕ ؤکیٖل تہِ سۭتۍ، تہٕ أسۍ حظ کرو دستخط تِمن کاکدن پٮ۪ٹھ، تہٕ سُہ ژھٕنہٕ بہٕ نٮ۪صٕف زٔمیٖن تیٚلہِ پننہِ ناوٕ کٔرِتھ۔ بہٕ حظ دِمو تۄہہِ رۄپیہِ 10، یوٗتاہ واتِوٕ تتھ رقم، تہٕ سُہ حظ دِمو بہٕ تۄہہِ نقدٕے۔ اے میانہِ خۄدا صٲبا، کوٚت وٲتۍ أسۍ تہٕ کتھ حالس پٮ۪ٹھ وٲتۍ أسۍ؟ بس یِہوٚے زٔمیٖن ٹُکرٕ اوس، اتھ تہِ پیوٚو اوٚڑ ٹُکرٕ بیٚیہِ سٕنٛدِ ناوٕ کرُن، تاکہِ پنُن گرٕ پکہِ ہا۔ واے میانہِ خۄدا صٲبا، وۄنۍ چھِ ژےٚ پٮ۪ٹھ أسۍ، چٲنۍسٕے رحمس پٮ۪ٹھ چھِ وۄنۍ میانہِ خۄدا صٲبا، چٲنۍسٕے رحمتہٕ کِس انتظارس چھِ وۄنۍ۔ وۄنۍ کٔرۍ زِ پنُن سایہِ میانہِ رۄبِ کریٖما۔ وۄنۍ روٗدٕے نہٕ اَسہِ ڈوکھ پٔتۍ کِنۍ بِلکُل تہِ کِہیٖنۍ۔ مےٚ چھُم یِمن ستن اولادن ہُنٛد ڈوکھ پنُن پان۔ مےٚ باسان بہٕ تہِ ژھارٕ کُنہِ جایہِ کٲم تہٕ بہٕ تہِ والہٕ یتھ گرس توتہِ، توتہِ وسہِ اکہِ اندٕ وسہِ توتہِ بوج نکھٕ۔ بہٕ تہِ ژھارے کُنہِ جایہِ موٚزوٗریا ووٚزوٗریا، بہٕ تہِ گژھے کٲم کرنہِ۔ دوٚپمَے میٛانہِ گوٚبرا، دوٚپمَے مےٚ کوٚرُے ژےٚ ایڈمِشن سکوٗلَس منٛز، بوٗزتھا؟ مہ بَر ژٕ وۄنۍ پَرواے بِلکُل تہِ کِہیٖنۍ۔ مےٚ اگر پنٛنیو رَگو منٛز پیٚیہِ نا خوٗن تہِ کَڑُن، بہٕ ہا کَڑٕ تُہٕنٛدیو اولادو موٗجوٗب، پنٛنیو اولادو موٗجوٗب۔ تۄہہِ بارنٮ۪ن موٗجوٗب ہا کَرٕ بہٕ کینٛہہ تہِ۔ مگر بہٕ ہا پَرناوو لیکھناوو تُہۍ، یوٚتام نہٕ تُہۍ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا سَپدِو، یوٚتام نہٕ تُہۍ پانہٕ ہیٚکِو کینٛہہ کَمٲوِتھ۔ بہٕ ہا کَرٕ موٚزوٗرۍ، بہٕ ہا روزٕ راتَس راتَس کٲم کَران، بہٕ ہا چلاو سٕژ مِشیٖن۔ بہٕ ہا سُوٕ پَلو، بہٕ ہا کَرٕ موٚزوٗرۍ، مگر بہٕ ہا پَرناوو تُہۍ۔ اَدَے مٔمی، تُلہِ ماے کَر وۄنۍ زیادٕ بکواس۔ مےٚ گوٚو وۄنۍ ژیر سکوٗل۔ پَکہِ، پَکہِ، گۄڈٕ نَے اوسُے نہٕ ژےٚ سۭتی یُن، ژےٚ کوٚت اوسُے گۄڈٕ یُن؟ وۄنۍ ییٚلہِ آیَکھ تہٕ وَلہٕ ٹھیٖک چھُ تیٚلہِ۔ مےٚ تہِ ہاوَکھ سکوٗل کَپٲرۍ چھُ۔ پَکہِ تیٚلہِ۔ اَدٕ گوٚبرا، بِہِو تیٚلہِ خۄدایَس حوالہٕ۔ مےٚ تھوٚوُے أمِس میڈمہِ ؤنِتھ، دوٚپمَس، أمِس تھٲیزِ خیال۔ بوٗزتھا؟ بِہِو تیٚلہِ خۄدایَس حوالہٕ، بہٕ نیرَے، بِہِو رۄبَس حوالہٕ تیٚلہِ۔ مُصیٖبتٕنۍ ژۄچہِ ؤرۍ۔ تہٕ موجے، نیر ییٚتَس، سٲری چھِ وٕچھان، نیرِ ژھیٚنمٕتۍ پَلو لٲگِتھ، آیَکھ مےٚ گۄڈٕ سکوٗل سۭتۍ۔ نیر ییٚتَس، نیر ژھۄپہٕ کٔرِتھ مہربٲنی کٔرِتھ۔ اے میانہِ خۄدا صٲبا، تۭر لٔجِم۔ میانہِ خۄدا صٲبا، یہِ کیٛاہ پیوٚو مےٚ أمِس اولادَس نِش آز بوزُن؟ میانہِ خۄدا صٲبا، بہٕ چھَس پنٛنیو پَلوو منٛز چھَس بہٕ أڑ أڑ ہَن کَڑان تہٕ سۄ چھَس یِمَن پَلو سُوان۔ یِہِنٛدٮ۪ن پَلوَن چھَس لاگان، مگر میانہِ خۄدا صٲبا، یہِ کیٛاہ ووٚن مےٚ أمۍ آز اولادَن؟ أہٕنٛدِ موٗجوٗب چھَس موٚزوٗرۍ کَران۔ زٔمیٖن کُن مےٚ تہٕ أمِس کوٚرُم ایڈمِشن سکوٗلَس منٛز، میانہِ خۄدا صٲبا، مگر یہِ کیٛاہ ووٚن مےٚ أمۍ ژھیٚنمٕتۍ پَلو ہٮ۪تھ آیَم؟ میانہِ خۄدا صٲبا۔ اے دوٚپمَے، یہِ کۄس ٲسٕے آمٕژ سکوٗل سۭتۍ؟ اے، کیٛاہ ژھیٚنمٕتۍ پَلو لٲگِتھ ٲسٕے آمٕژ؟ یہِ ژےٚ موج؟ دوٚپمَے، یہِ کیٛاہ ژٕ ما غریٖب، غریٖب ما چھُکھ ژٕ؟ ژٕ کیٛاہ دٔلیٖل؟ یہِ کۄس ٲسٕے سۭتۍ آمٕژ؟ اے نا بیکلا، کیٛاہ گوٚے؟ یہِ چھےٚ مےٚ موج وَنان، یہِ چھےٚ مےٚ نیٚچوٗ وَنان اَمہِ موٗجوٗب، بہٕ چھُس أمِس موج وَنان، کیٛازِکہِ یہِ چھےٚ وۄنۍ مٔمی دوٚپ، دوٚپُن، أمِس تہِ ٲسۍ زِ موجی وَنان۔ یا چھِ أسۍ گَرِ کَران صفٲیی وفٲیی، یِہوٚے، تہٕ کیٛاہ وَنان، نوکرٕے اَکہِ حِساب، اَمہِ موٗجوٗب، نَتہٕ کینٛہہ۔ تہٕ کیٛاہ گوٚے، بَس بوٚڑ مۄہنیو، اے بیکل۔ اوہ، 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 سردی چھِ واریاہ آز، وَندٕ تہِ ہیوٚتُن واتُن وۄنۍ۔ اوہ، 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 اوہ۔ موجی، دوٚپمَے، ژےٚ کیٛاہ تھٲومٕتۍ مےٚ پَلو چھَلنَے أنٛدرٕ کَنہِ؟ ہاں؟ آز ہے گٔے 10 دۄہ مےٚ یِمَن پَلوَن یِتھَے کٲٹھۍ۔ یِم پَلوٕے چھٔلۍ زِ ہا۔ ژےٚ نَے چھے نہٕ تَگان کانٛہہ کٲم تہِ کَرٕنۍ کِہیٖنۍ نہٕ۔ پٔتمہِ لَٹہِ دوٚپمَے پَلو چھَل، ژھٕنِتھ اَکھ قمیٖض مےٚ وٲران کٔرِتھ۔ وٲران وَتَن ژھٕنِتھَن سۄ قمیٖض تہِ کٔرِتھ۔ اے، مےٚ نَے چھِ میٛٲنۍ پَلو نَے زَن اَمہِ کھۄتہٕ مہربٲنی کٔرِتھ چھَلانٕے۔ بہٕ آسہٕ چھَلان پانَے۔ بوٗزتھَے، نَتہٕ دِمَکھ بہٕ ہُتھَس دٔبِس نِشے، تٔمۍ سٕے نِش اَننٲیِتھ چھٔلِتھ بہٕ۔ میٛٲنۍ پَلوَن ٲسۍ نہٕ تھپھ وپھ لَگان کِہیٖنۍ نہٕ۔ آز اوسُم کامہِ نیرُن، بٔلۍ مُصیٖبتہ ہن تہٕ مَگس پٮ۪ٹھ نہ چھِ پَلو چھٔلِتھ تہٕ نہ کینٛہہ۔ یِمَن چھِ وِروٕنۍ ناو گٔمٕژ تِمَن پَلوَن میٛانٮ۪ن أنٛدرٕ کَنہِ کُٹھِس منٛز۔ دوٚپمَے گوٚبرا، اورَے آیَس۔ أمِس لۄکٹِس بٲیِس کوٚر مےٚ نا ایڈمِشن۔ بہٕ آیَس اورَے۔ وۄنۍ ترٛٲیِم یِم مِشیٖن منٛز یِم پَلو، وۄنۍ بیٖٹھٕس پَتھر۔ چٲنۍ زٕ ترٛےٚ پَلو آسَن روٗدۍمٕتۍ أتتھٕے۔ مےٚ لٔجِم اَتھَن تۭر، مےٚ دوٚپ تانٮ۪تھ کَڑٕ بہٕ تھَکھ، بہٕ کَرٕ وُشنیر ییٚتھَس۔ وۄنۍ بیٖٹھٕس پَتھر۔ بَلا لٔج پَنٕنۍ موج رَتہٕ چھَپہِ۔ بہٕ چھَلَے سٲری پَلو، مہ ہےٚ ٹٮ۪نشَن۔ بہٕ چھَس پَتہٕ سَمجھان، بہٕ تہِ چھَس موج، بہٕ چھَس سٲلِم کٲم کَران پانَے، پَتہٕ تہِ کوٗتاہ کَرٕ بہٕ؟ یَنہٕ پٮ۪ٹھ سُہ بابہٕ جنت کار گُزریو، تَتہِ پٮ۪ٹھ نہ چھَس نہٕ بہٕ پانہٕ ہوشَس منٛز، بہٕ چھَس تَمہِ پَتہٕ تہِ وۄتھان، سنبھالان چھُ بہٕ۔ مگر گوٚبرا تَلہ پانہٕ تہِ سونٛچ تھوڑا بہت۔ ہے تَلَے کَر بکواس بنٛد۔ آیَکھ وۄنۍ ییٚتَس بکواس وَننہِ، مےٚ یِم ناٹک چھَکھ لاگان۔ مےٚ چھِ پَے، تُلہِ میٛٲنۍ پَلو نہ ٲسۍزٮ۪ن مہربٲنی کٔرِتھ چھَلانٕے، بہٕ کَرٕ أزکہِ پٮ۪ٹھ پَنٕنۍ کٲم تہِ پانَے، بوٗزتھا؟ بٔلۍ مےٚ چھُ ووت مُصیٖبتٕے یَتھ گَرَس منٛز، مےٚ باسان بہٕ ژَلَے ییٚمہِ گَرٕ منٛز۔ مے بہٕ چھَس دَپان، ژٕ کیٛاہ شہمتٕنۍ گۄناہ چھَکھ ٲسمٕژ تَمہِ ساتَن، ژٕ چھَکھ مےٚ موج بَنیمٕژ، بوٗزتھا؟ مےٚ باسان، چانہِ وجہ سۭتۍ موٗد مےٚ مول تہِ۔ ژٕ ژٕ سوٗنٛچ زِ ہا تھوڑا بہت، وۄنۍ اگر ژٕ سکوٗل تامَتھ مےٚ آیَکھ سۭتۍ، گٔیو ٹھیٖک۔ ژےٚ کَتھ اوسُے کلاسَس منٛز یُن؟ سارنٕے دوستَن تھی، سارنٕے لٔڑکَن لٔڑکِیَن تھی منٛدچھوتھَس۔ دوٚپہم، یہِ کۄس واتہٕ چھَتھ أنمٕژ سۭتۍ، أمِس ہے ژھیٚنمٕتۍ پَلو لٲگِتھ۔ بہٕ کَتہِ وَنہٕ ہاکھ، یہِ چھِ مےٚ موج، مےٚ تہِ ووٚنُکھ، یہِ چھِ اَسہِ موٚزوٗرۍ گَرِ کَران، یہِ چھِ اَسہِ نوکرٲنۍ۔ بار دُبار ییٚلہِ مےٚ سۭتۍ یِکھ، بوٗزتھا، بار دُبار یی زِ نہٕ مےٚ زٕہٕنۍ تہِ سۭتۍ۔ بہٕ گژھٕ پانَے، یہِ تہِ کَرُن آسہِ نا، بہٕ آسہٕ پانَے گژھان۔ دوٚپمَے گوٚبرا، دوٚپمَے، بہٕ آیَسے چانی موٗجوٗب سۭتۍ، مگر مےٚ ہا گٔیَم وۄنۍ تسلا۔ مےٚ پولُکھ ژٕ یوٗتاہ بوٚڑ کوٚرمَکھ، چانہِ موٗجوٗب ہا کوٚر مےٚ زٔمیٖن، ژےٚ کوٚرمَے ایڈمِشَن، پننہِ عیال موٗجوٗب ہا چھَس سٲلِم کینٛہہ کران، کٲم ہا چھَس کران، پَلو ہا چھَس سُوان، لُکَن ہِنٛدٮ۪ن گَرَن منٛز ہا چھَس بانہٕ چھَلنہِ گژھان، مگر مےٚ نہ ٲسٕم نہٕ اُمید زِ ژٕ وَنَکھ مےٚ آز یہِ۔ مےٚ ییٚلہِ ژےٚ کلاسَس منٛز ووٚنُتھ نا مےٚ ژےٚ یہِ، مےٚ گٔے تَمی ساتہٕ چٲنۍ تسلا۔ دوٚپمَے، بہٕ نہ یِمَے نہٕ أزکی بعد ژےٚ تور زٕہٕنۍ تہِ سۭتۍ۔ ژےٚ نہ واتی نہٕ میٛانہِ طرفہٕ کٕہٕنۍ تہِ تکلیٖف، ژےٚ پٮ۪ٹھ نہ تُلہِ نہٕ کٕہٕنۍ تہِ اوٚنٛگٕج۔ بوٗزتھا؟ نیر لَگیا بَلاے، نیر کھَس ہیوٚر، نیر بدلاو پَلو، بہٕ شیرَے بَتہٕ پھوٚل، بۄچھِ ٲسی لٔجمٕژ، ووٚنمَے پَنُن گاش۔ اَدَے تُلہِ، مےٚ بوٗز گاش، وۄنۍ ہٮ۪م گاش۔ مےٚ چھِ سٲلِم پَے، تُلہِ۔ مےٚ ما لاگے تَس یہِ مٔکھٕر کِہیٖنۍ تہِ، بوٗزتھا؟ مےٚ چھِ پَے، تُلہِ، تُلہِ، مےٚ ییٚمہِ ساتہٕ کھیوٚن آسہِ بَتہٕ، وَسہٕ تہٕ کھٮ۪مہٕ پانَے۔ دوٚپمَے جانوٗ، دوٚپمَے مےٚ نہٕ باسان چٲنۍ موج کَرِ مےٚ ایٚکسیٚپٹ۔ اَسہِ کوٚر لَو میریج، مےٚ نہٕ باسان سۄ کَرِ مےٚ ایٚکسیٚپٹ۔ دوٚپمَے پَکھ ژٕ سونُے گَرٕ، أسۍ ہے گژھو سونُے گَرٕ، میٛٲنۍ فیملی چھِ لِبرَل۔ بوٗزتھا، تِم کَرَن أسۍ 2 مِنٹَن منٛز ایٚکسیٚپٹ۔ بہٕ نہ یِمَے نہٕ تور گَرٕ، پَکھ أسۍ یوٗتاہ عٲلی شان مکان گَرِ بَنٲیِتھ، ژٕ کیٛازِ چھُکھ نہٕ تور یِوان؟ پَکھ مے سۭتی، أسۍ ہے گژھو گَرٕ، أسۍ ہے روزو عٲشَس منٛز، روزَکھ وَلہٕ کٲم کَرنٕچ تہِ نہ چھِنہٕ ضروٗرت بِلکُل تہِ کِہیٖنۍ نہٕ۔ ہے دوٚپمَے، دوٚپمَے، بہٕ چھُس دَپان، بہٕ چھُس اَسان چانٮ۪ن یِمَن کَتھَن پٮ۪ٹھ۔ ہَتَے ژٕ جانوَے چھَکھ ژٕ میٛٲنۍ، ژےٚ چھے باسان میٛٲنۍ موج کَرِ نہٕ مےٚ ایٚکسیٚپٹ کِہیٖنۍ تہٕ پَتہٕ بہٕ ژھٕنَتھ ژٕ تَمہِ گَرٕ منٛز کٔڑِتھ۔ ہَتَے ماے بَر غم کِہیٖنۍ تہِ، ژےٚ ہے کَری سۄ پانَے ایٚکسیٚپٹ، بوٗزتھا؟ سۄ کیٛاہ ہے کَرِ؟ گَرَس منٛز ہے چھُس زیُٹھ بارُن بہٕ، بوٗزتھا؟ یہِ بہٕ وَنَے، تی ہے چھُ چَلان گَرَس منٛز۔ ماے بَر پَرواے کِہیٖنۍ، ژےٚ تھاوَتھ بہٕ مہارانی ہِنٛدۍ پٲٹھۍ پنٛنِس گَرَس منٛز۔ پَکہِ، ماے ہے یوٗتاہ ٹٮ۪نشَن، سۄ کَرِ اَسہِ پانَے ایٚکسیٚپٹ۔ موجی، مےٚ چھےٚ ژےٚ کَتھ اَکھ وَنٕنۍ۔ بہٕ اوسُے ژےٚ چاہان وَنُن تہٕ مگر وۄنۍ گوٚو یہِ جلدی منٛز تہٕ وۄنۍ ہیوٚکُے نہٕ مےٚ ژےٚ ؤنۍتھٕے تہٕ وۄنۍ ہے ژھُن اَسہِ خانٛدرٕے کٔرِتھ۔ وۄنۍ وَنَے ژےٚ بہٕ ژھۄٹٮ۪ن الفاظن منٛزَے، مےٚ نی نۄش گَرٕ۔ مےٚ اوسُے أکِس سۭتۍ چَلان اَفیَر تہٕ مےٚ کوٚرُے وۄنۍ تٔمۍ سٕے سۭتۍ خانٛدر، سۄ نی مےٚ گَرَے۔ بٔڑِس مٲلۍ سٕنٛز کوٗرَے چھِ بٔڑِس مٲلۍ سٕنٛز کوٗر، بوٗزتھا؟ تقدیٖرَے کھُلیووُے تقدیٖر، بوٗزتھا؟ وۄنۍ چھِ سۄ نیٚبرٕ کَنۍ پیٛاران، مےٚ دوٚپ بہٕ کَرٕ گۄڈٕ ماجہِ سۭتۍ کَتھ تہٕ بہٕ وَنَے تٔمِس تہٕ پَتہٕ اَژَکھ ژٕ اَندَر، بوٗزتھا؟ کیٛاہ چھُکھ وَنان گوٚبرا؟ دوٚپمَے توتہِ ؤنۍ زِ ہا مےٚ۔ دوٚپمَے یہِ مسلہٕ نہ چھُنہٕ یِتھ کٲٹھۍ آسان طے کَرٕنۍ۔ توتہِ ؤنۍ زِ ہا مےٚ، بیٚیہِ موج ٲسٕے۔ گوٚبرا، مےٚ ژٕ یوٗتاہ بوٚڑ پولُکھ، ژےٚ چھے باسان بہٕ کَرٕ ہا ژےٚ نکار کُنہِ چیٖزَس منٛز؟ مگر وُنہِ نہ ٲسۍ نہٕ تِم حالاتٕے خانٛدرٕکۍ۔ وۄنۍ چھُتھ ژےٚ ژھُنمُت کورٹ میریج کٔرِتھ۔ تَلہ کَتہِ چھے سۄ لٔڑکی یِکُن ہاوُن؟ تَلہ تٔمِس دَپ اَندَر کُن اَژِ، ژٕ اَن سۄ اَندَر کُن۔ السلام علیکم امی جی، ٹھیٖک پٲٹھۍ چھِو؟ اَصٕل پٲٹھۍ، صحت چھِ ٹھیٖک؟ اہنی کوٗری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ وَلہٕ لَگہِ سا بَلاے، وَلہٕ بیٚہہ ییٚتَس پَتھَر، بیٚہہ ییٚتَس پَتھَر۔ موجی، یاد آسہِ زِ ژےٚ گژھی مےٚ پٮ۪ٹھ پرٛاوُڈ، پرٛاوُڈ گژھی ژےٚ مےٚ پٮ۪ٹھ فیٖل۔ یِژھ نۄش نَے مِلہِ ہی نہٕ خوابَس منٛز تہِ کُنہِ جایہِ۔ اگر 10 گامَن، 10 شہرَن منٛز تہِ ژھانٛڈہَکھ نَے، یِژھ خوٗبصوٗرت تہٕ یِژھ أمیٖر لٔڑکی نَے بَنہِ ہی نہٕ ژےٚ بِلکُل تہِ کُنہِ تہِ جایہِ۔ نیر ژھانٛڈ، اگر ژےٚ یِژھ کانٛہہ کوٗر مِلے نَے باقیَن بارنٮ۪ن خٲطرٕ، بہٕ ہَے چھُسَے ژےٚ سیوٚد وَنان، یہِ ژٕ وَنَکھ نا بہٕ کَرٕ تی۔ مگر ژٕ تھٲیزِ یاد، یِژھ نۄش نَے مِلے نہٕ ژےٚ کُنے جایہِ۔ دوٚپمَے نازے، دوٚپمَے وۄنۍ کیٛازِ چھَکھ اُداس؟ تُلہِ وۄنۍ ژھُنُن خانٛدر کٔرِتھ، وۄنۍ کیٛاہ ہیٚکَکھ ژٕ ؤنِتھ؟ مطلب گۄڈٕ پَزِ ہا نہٕ أمِس خانٛدر کَرُن کِہیٖنۍ نہٕ۔ بَب جنت گارَس گٔیَس یِمٕے کٔژ تام رٮ۪تھٕے گٔیے تٔمِس، مگر أمِس پَزِ ہا نہٕ خانٛدر کَرُن کِہیٖنۍ۔ وۄنۍ کوٚرُن تہٕ وَلہٕ کینٛہہ چھُنہٕ، وۄنۍ نِبٲیِو تُہۍ یَتھ گَرَس منٛز، یِمَے چھِ مسلہٕ گژھانٕے۔ تُلہِ مہ ہیٚیِو یوٗتاہ ٹٮ۪نشَن، ژٕ کیٛازِ چھَکھ یوٗتاہ غم بَران؟ دوٚپمَے بہٕ چھَسَس موج، توتہِ پَزِ ہا أمِس مےٚ وَنُن۔ کم سے کمٕے اگر نہٕ یِمَن بارنٮ۪ن وَنیُن، توتہِ اگر مے وَنہِ ہا نا زِ مےٚ چھُ خانٛدر کَرُن یِتھ کٲٹھۍ چھُ، سیوٚد گژھٕ ہاو تور، لۄکٹُے مۄکٹُے خانٛدر کَرٕ ہا، مگر بہٕ کیٛاہ أمِس نکار کَرٕ ہا؟ بہٕ پَنٕنۍ موج ٲسٕس، بہٕ یِہِنٛدے خٲطرٕ سٲلِم کینٛہہ کَران، موٚزوٗرۍ چھَس کَران، بہٕ چھَسکھ یِہِنٛدِ پالنہٕ موٗجوٗب سٲلِم کینٛہہ چھَس کَران، مگر تَمہِ پَتہٕ تہِ ییٚلہِ نہٕ یِم مےٚ پرٛژھَن، یہِ تہِ یِمَن کَرُن آسہِ، ییٚلہِ نہٕ تَتھ منٛز مےٚ یِم شریٖک کَرَن، مےٚ پرٛژھَن، گژھٮ۪م نہٕ دُکھ تہٕ اَدٕ کیٛاہ گژھٮ۪م؟ تہٕ موجی، تَلہٕ اَتہِ دِ رۄپیہِ 100، 500 نقد تہٕ مہربٲنی کٔرِتھ۔ مےٚ چھِ یِمَن دوستَن سۭتۍ گژھُن چکرَس، مےٚ چھِ دوستَس آز پارٹی، وۄنۍ دوٚپ مےٚ، وۄنۍ اگر بہٕ خٲلی چَندٕ گژھٕ، تہِ گژھِ مےٚ منٛدچھٕے۔ تَلہٕ اَتہِ دِ وۄنۍ اَتہِ 500 اَکھ بٔڑِس بٲیِس، ہے منٛجوم تٔمۍ، دوٚپ مےٚ چھِی نہٕ کِہیٖنۍ، دوٚپُن نیر ماجہِ منٛگ، تٔمِس آسنَے پونٛسہٕ۔ تَلہٕ وۄنۍ وٕچھ اَتہِ بٔٹوَس منٛز کیٛاہ ما چھُے تہٕ سُہ دِ یوٗرۍ۔ دوٚپمَے گوٚبرا، یہِ بہٕ کَماوان چھَس، سُہ چھَس لاگان تۄہہِ تہٕ یَتھ گَرَس۔ بٲیِس چھِ پٮ۪وان فیٖس بَرُن۔ اَہَن، وَنتَم، ترٛےٚ بارٕنۍ چھِ پَران۔ وَن تہٕ بہٕ کیٛاہ کَرٕ، بہٕ کَتہِ اَنہٕ تِم پونٛسہٕ تہٕ بہٕ دِمو تۄہہِ؟ دوٚپمَے، سٲلِم ہا چھِ لَگان خرچہٕ گَرَس۔ وۄنۍ چھِ میٛٲنِس بٔٹوَس منٛز رۄپیَس 200۔ نیر، نیر کَڑ تِمٕے، نیر گژھ۔ مگر زیادٕ فضوٗل خرچی نہ کٔرۍزِ نہٕ بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا؟ وۄنۍ اگر نہٕ مےٚ میٛٲنۍ بیٚنہِ دُکھ گژھِ تہٕ اَدٕ کیٛاہ گژھٮ۪م؟ أکِس أکِس اولاد سُنٛد ییٚلہِ بہٕ برتاو چھَس نہ وٕچھان کیُتھ چھُ آسان، مےٚ چھَم دِلَس گژھان کھنٛجہِ۔ بہٕ چھَس سٲلِم کینٛہہ کران ییٚتہِ اَمہِ موٗجوٗب۔ مگر خٲر، مےٚ چھُ اللہ تعالیٰ ہَس نِش جواب دیُن۔ مےٚ چھُ فرض بنان، حق بنان زِ بہٕ پالکھ یِم اولاد پنٕنۍ، بہٕ واتناوکھ یِم تتھ مُقامس تام، ییٚتنَس نہٕ یِمن پتہٕ میٲنۍ ضروٗرت پیٚیہِ بِلکُل تہِ کِہیٖنۍ۔ پننٮ۪ن زنٛگن پٮ۪ٹھ گژھن کھڑا گژھٕنۍ، محتاج گژھن نہٕ کٲنٛسہِ روزٕنۍ۔ تُلہِ بہٕ تُلہٕ سفر تہٕ وۄنۍ کیٛاہ کرٕ؟ ہتے نازے، دوٚپمَے کۭژاہ کٲم کَرَکھ ژٕ؟ ژٕ وٕچھی پَنُن حال، ژےٚ کیٛاہ کوٚرُتھ پنٛنِس حالَس؟ ژٕ وٕچھی ییٚتہِ پٮ۪ٹھ سُہ خانٛدار گُزریووُے نہ، تَتہِ پٮ۪ٹھ نَے روٗزٕکھ نہٕ ژٕ سیوٚدُے۔ پنٛنِس پانَس نَے چھَکھ نہٕ واتان بِلکُل تہِ کِہیٖنۍ۔ تھَے، تھَے لَگے آز کَرِ یِژٕے کٲم۔ نیر، نیر پنٛنِس عیالَس نِش، تانٮ۪تھ کَرِ آرام گَرِ، ختم ہَے گژھکھ۔ تھَے، آز کَرِ یِژٕے صفٲیی۔ مےٚ تھوٚومَے بۄنہٕ کَنے پونٛسہٕ تھٲیی مےٚ ٹیبلَس پٮ۪ٹھ۔ مےٚ دوٚپ ییٚمہِ ہفتٕکۍ توتہِ دِموے پونٛسہٕ ییٚمہِ ہفتٕکۍ۔ وۄنۍ کیٛاہ کَرو، یہِ چھِ پٮ۪وان زِندگی گُزارٕنۍ، یِتھَے کٲٹھۍ پٮ۪وان کَڑٕنۍ لَگی بَلاے۔ نیر اَتہِ چھِ ٹیبلَس پٮ۪ٹھ پونٛسہٕ، یِم تُلۍ زِ تہٕ کھیٛاناوُن پَنُن عیال۔ بیٚیہِ وات تَے پنٛنِس پانَس، ژٕ وٕچھ پنٛنِس پانَس کیٛاہ چھُے کوٚرمُت۔ دوٚپمو حظ یاسمیٖن جی، یوٚتَس تام خانٛدار اوسُم زِندٕ، توٚتَس تام ٲسٕم نہٕ پٮ۪وان کٕہٕنۍ تہِ کٲم کَرٕنۍ۔ بَس ٲسٕس گَرِچی کٲم کَران تہٕ بیٚیہِ نہٕ کِہیٖنۍ۔ مگر خانٛدارَے چھُ آسان پٔزی أکِس گَرَس ڈوٚکھ، تٔمۍ سٕنٛدی سۭتی چھُ پَکان سٲلِم۔ مگر ینہٕ پٮ۪ٹھ سُہ گُزریو، مےٚ پیوٚو یہِ مجبوٗری منٛز یہِ موٚزوٗرۍ کَرٕنۍ، لُکَن ہٕنٛدٮ۪ن گَرَن منٛز گژھُن کٲم کَرٕنۍ۔ ژےٚ چھے پَیی، وۄنۍ کیٛاہ کَرو؟ تیٚلہِ ٹھیٖک ہے چھُ، وَلَے بہٕ یِمَے پَگاہ بیٚیہِ صفٲیی کَرنہِ، بہٕ نیرَے وٕنکٮ۪س۔ مےٚ دوٚپ بہٕ ژھٕنہٕ وۄنۍ سٲلِم یہِ مۄکلٲیِتھ تہٕ وۄنۍ ییٚلہِ ژٕ وَنان چھَکھ، وَلہٕ ٹھیٖک چھُ، نَتہٕ چھَس واریاہ زیادٕ تھٔچمٕژ، مگر وَلَے کینٛہہ نہ چھُنہٕ، ٹھیٖک ہے چھُ، بہٕ تُلہٕ تِم پونٛسہٕ اَپٲری۔ آز ہے چھِ پونٛسَن ہٕنٛز تہِ سختی واریاہ زیادٕ گَرَس منٛز۔ ہے دوٚپمَے جانوٗ، تَلہٕ اَتہِ چایہِ کَپا اَکھ، بہٕ تھوٚکُس۔ بہٕ آوُس اورَے کامہِ پٮ۪ٹھ، واریاہ زیادٕ تھوٚکُس۔ بیٚیہِ بیٚہمَے ییٚتَس ٹیبلَس پٮ۪ٹھ، مےٚ دِ چایہِ کَپ اَکھ، بہٕ تھوٚکُس واریاہ زیادٕ۔ مےٚ مہٕ وَن جانوٗ وانوٗ کِہیٖنۍ، بوٗزتھٕ؟ بہٕ چھَسے نہٕ جانوٗ۔ ژٕ وٕچھ، موج چٲنۍ کِژھ چھِ، سۄ کۭژاہ کٔمیٖن تہٕ رانٛٹَس چھِ۔ صُبحن چھِ سۄ نیران بانگہِ تہٕ ژانگہِ چھِ اَژان گَرٕ۔ دۄہَس چھِ پٮ۪وان سٲلِم کٲم مے پٮ۪ٹھ۔ پَلو تہِ مے چھَلٕنۍ، بانہٕ تہِ چھَلٕنۍ مے، ڈُوُن تہِ مے، صفٲیی تہِ مے۔ اَہنہٕ، بہٕ کۭژاہ کٲم کَرٕ؟ بَتہٕ تام چھُ مے پٮ۪وان رَنُن۔ ییٚتہِ چھے نہٕ چاے واے تیار کِہیٖنۍ۔ بہٕ چھَس نہٕ صُبحٲے پٮ۪ٹھ أکِس پٔہرَس پَتھر بیٖٹھمٕژ، بوٗزتھٕ لَگہِ بَلاے۔ ییٚتہِ چھے نہٕ چاے واے کینٛہہ، مےٚ مہٕ وَن جانوٗ۔ ژےٚ ووٚنُے مےٚ گۄڈٕ تہِ بہٕ روزٕ نہٕ یَتھ گَرَس منٛز۔ ژےٚ اگر پَکُن چھُے نا سون گَرٕ، پَکھ ژھۄپہٕ کٔرِتھ، نَتہٕ نیرَے بہٕ، بیٚہہ ژٕے رَبَس حوالہٕ، بہٕ یِمَے نہٕ واپَس بِلکُل تہِ کِہیٖنۍ۔ وٕچھ کیٛاہ وَنَکھ اورٕ۔ تَلَے تَلَے ژھۄٹراو، مہ ہےٚ ٹٮ۪نشَن۔ وَلَے یی نہٕ اورٕ موج، بہٕ ہاے کَرٕ تٔمِس سۭتۍ کَتھ۔ دَپَس، ژٕ کوٚت چھَکھ گژھان دۄہَس؟ تَے وَلَے کینٛہہ نَے چھُنہٕ، سۄ تہِ ہا چھِ مےٚ باسان کَتہِ تام کَران کٲمٕے وٲمٕے، یِہوٚے موٚزوٗریا ووٚزوٗریا۔ اَہنہِ، گَرٕ تہِ چھُس پَکناوُن، باقٕے اولاد تہِ چھِس نہ۔ أسۍ زَن چھِ أسۍ بٲژ زٕ پَنُن گُزارٕ کَڑان، بہٕ چھُس رۄپیہِ 10 اَنان زیٖنِتھ، أسۍ زَن چھِ پَنُن گُزر بسر کَران۔ مگر ٲخٕر تٔمِس تہِ ہا چھُ پَنُن اولاد، باقٕے ہے چھِس میٛٲنۍ باقٕے شےٚ بارٕنۍ۔ تُلہِ وَلَے کینٛہہ نَے چھُنہٕ، بہٕ ہاے سَمجھاوَن موج، اگر سَمجھے تہٕ ٹھیٖک، اگر نہٕ تہٕ تیٚلے وۄتھو تہٕ تیٚلہِ گژھو دۄشوَے بٲژ، گژھو چونُے گَرٕ، بیٚہمو تٔتھۍ۔ اَہنہِ، تَتہِ تہِ چھا کُنہِ چیٖزٕچ کٔمی؟ بیکل چھےٚ گٔمٕژ، مہ ہےٚ ٹٮ۪نشَن۔ دِ مےٚ سپیشل پہمتھ چایہِ کَپا اَکھ ژٕ بَنٲیِتھ، بہٕ وَنَے ژےٚ تہٕ أسۍ کیٛاہ کَرو پَتہٕ۔ دوٚپمَے، یہِ چھے لاسٹ وارنِنٛگ، بوٗزتھٕ؟ اگر مےٚ بیٚیہِ آیہِ نا شِکایت، اگر مےٚ بیٚیہِ پیٚیہِ نا زیادٕ کٲم یَتھ گَرَس منٛز، مےٚ چھِی نہٕ عادت بِلکُل تہِ کِہیٖنۍ کٲم کَرنُک۔ مگر اگر مےٚ بیٚیہِ پیٚیہِ نا عادت یَتھ گَرَس منٛز پیٚیہِ نا مےٚ بیٚیہِ زیادٕ کٲم، بَس، سُہ چھُے لاسٹ دۄہ بہٕ روزٕ یَتھ گَرَس منٛز۔ تَمے ساتَن ژَلَے بہٕ ییٚمہِ گَرٕ منٛز، بوٗزتھٕ؟ دوٚپمَے موجے، مےٚ چھِ وٕچھمٕتۍ مٔنٛڈے مٔنٛڈۍ زِندگی منٛز، مگر ژےٚ ہیوٗ وٕچھُم نہٕ آز تامَتھ کٕہٕنۍ۔ پٔتمہِ لَٹہِ تہِ ووٚنمَے ژےٚ، دوٚپمَے، یہِ ہا چھے لِبرَل لٔڑکی، یہِ ہا چھِ ماڈٲرٕن لٔڑکی، أمِس نَے سَتٲیزِ نہٕ بِلکُل تہِ کِہیٖنۍ۔ مگر بوٗزُتھ نہٕ ژےٚ یورٕچ کَتھ کِہیٖنۍ۔ تَمہِ پَتہٕ تہِ ترٛٲوتھَن ژےٚ یہِ کُنسٕے زٔنِس گَرَس منٛز۔ اَہنہِ، آز چھُنہٕ ہیوٚتمُت بلاسٹ گژھُن اَتھ گیس سِلینڈرَس، سۄ زَن مَرے۔ اَہنہِ، تُہٕنٛدِس مٲلِس نَے أسۍ زانٛہہ وَسہاو نہٕ نَکھَے، سُہ ہاے کیس ٹھُکہِ ہا اَسہِ، آسہِ ہے سُہ جیل کَرنایہِ ہا سٲرسٕے خاندانَس۔ دوٚپمَے موجے، مگر ژےٚ تہِ نَے بوٗزُتھ نہٕ کِہیٖنۍ، توتہِ بِہزِ ہا گَرِ، اَدٕ أمِس دیٖزِ ہا مَدَتھ، أمِس دیٖزِ ہا کامہِ منٛز مَدَتھ، أمِس پٔلزِ ہا یَتھ منٛز، پَلزِ ہَس کامہِ منٛز۔ مگر وۄنۍ زَن مَرے سۄ، أسۍ نَے کُنے لَگہاو نہٕ۔ دوٚپمَے، بَس، یہِ گوٚو وۄنۍ حد ییٚمہِ اوکُن۔ دوٚپمَے گوٚبرا، دوٚپمَے بہٕ درٛایَس صُبحن، مےٚ ٲس، ژےٚ پَیی چھے، مےٚ اوس ہور گژھُن، کامہِ ہا اوسُم گژھُن۔ اہن، اگر نہٕ کٲم کَرٕ تہٕ گَرَس کُس پَکناوِ؟ گَرَس کَتہِ یی پونٛسہٕ، کَتہِ یِن گَرَس منٛز؟ وَن تہٕ۔ دوٚپمَے، ژٕ چھُکھ پانہٕ کَماوان، ژٕ چھِ ہَن پَنٕنۍ خانٛدارِنۍ تہٕ پَنُن عیال چھُکھ تھاوان خۄش۔ اَدٕ باقٕے بارٕنۍ تہٕ یہِ موج چھے نہٕ روزان یاد ژےٚ بِلکُل تہِ کِہیٖنۍ۔ دوٚپمَے، وۄنۍ کَتہِ بیٚہمہٕ بہٕ دۄہَن کٮ۪ن 24 پٔہرَن ییٚتھی تٔمِس چانہِ خانٛدارنہِ نظرِ؟ اہنہٕ گوٚو تَتھ تُج جمپ تٔمۍ گیسَن تہٕ وۄنۍ کیٛاہ کَرٕ بہٕ؟ وۄنۍ کَتہِ ٲسٕم پَے وَن تہٕ؟ دوٚپمَے، میٛٲنۍ غلطی کیٛاہ چھِ اَتھ منٛز؟ اہنہٕ بہٕ پانہٕ موٚزوٗرۍ کٔرِتھ چھَس یہِ گَرٕ پَکناوان۔ دوٚپمَے، اگر نہٕ بہٕ تہِ کَرٕ نیٚبرٕ لُکَن صفٲیی، ڈوٗنہِ گژھٕ، بانہٕ گژھٕ چھَلنہِ، پَلو گژھٕ چھَلنہِ، یَتھ گَرَس کُس پَکنایہِ ٲخٕر؟ ژٕ کیٛازِ چھُکھ نہٕ یِمَن کارٮ۪ن کٲم ہٮ۪وان؟ دوٚپمَے، اوٚتَن تام ہیٚژ نہٕ مےٚ کارٮ۪ن کٲم کِہیٖنۍ، مگر وۄنۍ ہٮ۪مہٕ بہٕ اَصلی کارٮ۪ن کٲم۔ مےٚ ٲس وَنان سۄ جانوٗ، دَپان ٲس، "ژٕ ترٛاو یہِ گَرٕ، ژٕ یہِ سون، بہٕ ہاوَے ژےٚ مَزٕ، عٲشی عٲش کَرناوَتھ زِندگی منٛز۔" مگر بٕے اوسُس نہٕ مانان تٔمِس کِہیٖنۍ، بٕذٲتی چھُس نہ بہٕ چور۔ ژےٚ ؤنِتھ پٔز کَتھ زِ ژٕ چھُکھ نہٕ پنٛنہِ دٮ۪ماغُک استعمال کَران کِہیٖنۍ۔ مگر موجے، وۄنۍ ہاے کَرٕ بہٕ پنٛنہِ دٮ۪ماغُک استعمال۔ وۄنۍ ہاوَے ژےٚ بہٕ اَصلی استعمال کَرُن کَتھ چھِ وَنان دٮ۪ماغَس۔ بہٕ کَرٕ پَنٕنۍ پَلو پیک، بہٕ وۄتھٕ، سۄ تہِ ژٔج صُبحٲیی، بہٕ تہِ وۄتھٕ تہٕ بہٕ تہِ نیرٕ ییٚمہِ گَرٕ منٛز۔ بِہِو تۄہی خۄدایَس چھُو حوالہٕ، مےٚ چھو نہٕ أزکی پٮ۪ٹھ پَے کینٛہہ، مےٚ سۭتۍ چھُو نہٕ کٕہٕنۍ تہِ رِشتہٕ۔ بوزتھٕ، نہ چھَکھ مےٚ موج تہٕ نہ چھُسَے بہٕ نیٚچوٗ۔ مۄکلیووُے سٲلِم رِشتہٕ، بیٚہہ خۄدایَس حوالہٕ، میون ناو ہیٚزِ نہٕ بِلکُل تہِ کِہیٖنۍ أزکی پٮ۪ٹھ۔ دوٚپمَے، گوٚبرا، تۄہہِ اولادو بغٲر کُس چھُ مےٚ؟ ژےٚ پَزی وٕنکٮ۪س میون ڈوکھ بَنُن، مگر ژٕ ہا چھُکھ گَرٕ ترٛاونٕچ کَتھ کَران۔ گوٚبرا، یہِ نہ چھُے نہٕ جان، یہِ نہ چھُے نہٕ جان۔ وٕچھِ، ژٕ اگر گژھکھ تہِ نہ گَرِ پٮ۪ٹھ، مگر کُنہِ نَتہٕ کُنہِ دۄہ یِکھ ژٕ واپَس پَنُن گَرٕ ژھاران ژھاران۔ تَتہِ نہ یی آے بِلکُل تہِ کِہیٖنۍ۔ تَتہِ ییٚلہِ ژٕ وٕچھکھ نہ، ژےٚ کَمہِ نظرِ یی تَتہِ وٕچھنہٕ؟ ژٕ ہا دَپَکھ، بہٕ ژَلہٕ ہا وۄنۍ پَننُے گَرٕ واپَس۔ مگر تَمہِ ساتَن ہا آسی وقت گوٚمُت۔ دوٚپمَے گوٚبرا، دوٚپمَے بیٚہہ پنٛنہِ گَرِ، ما کَر پَنٕنۍ زِندگی خراب۔ دوٚپمَے میٛانہِ گوٚبرا، ما گژھ مےٚ ترٛٲوِتھ، ما گژھ مےٚ ترٛٲوِتھ، مےٚ نہ چھُم نہٕ سہارٕ کٕہٕنۍ۔ تۄہہِ ہا پَزِوٕ وٕنکٮ۪س میون سہارٕ بَنُن، مگر اگر تُہۍ مےٚ یِتھَے کٲٹھۍ ژھٕنِو ترٛٲوِتھ، یِتھَے کٲٹھۍ گِنٛدِوَم ٹھِلَن، دوٚپمَے گوٚبرا، بہٕ کَتھٕ لَگہٕ، بہٕ نہ لَگہٕ نہٕ کُنے۔ بہٕ ہا چھَس تُہٕنٛدے سۭتۍ، مگر تُہۍ ہا گٔیوٕ مےٚ سۭتۍ۔ دوٚپمَے گوٚبرا، زیُٹھُے اَکھ ہا تُلہٕ ہا میٛانہِ گوٚبرا واپَس یوٗتاہ کوٚت گوٚو۔ اے جانو، دوٚپمَے، وٕچھ تۄہہِ پَنٕنۍ موج تہِ ترٛٲو مےٚ چانہِ موٗجوٗبَن أتتھٕے۔ ژےٚ تہِ کیٛاہ یاد روزی بیٚیہِ؟ وٕچھ تۄہہِ کوٗتاہ محبت چھُس ژےٚ سۭتۍ کَران۔ مگر پوٚز ہے وَنیو ژےٚ، دَپیوتھ عٲش کَرَکھ عٲش۔ اے ییٚتہِ نہ چھِ پٮ۪وان کٲم کَرٕنۍ تہٕ نہ کینٛہہ۔ دٔچھُن کُن ترٛاوو اَتھٕ، ٹیلی فون چھُ ییٚتھٕے، یہِ تہِ آرڈر آسہِ کَرُن، سُہ ہٮ۪کو آرڈر کٔرِتھ۔ لایٹِنٛگ چھِ ییٚتھَس سٲرسٕے لٲگِتھ۔ یَپٲرۍ چھِ کھووٕرۍ کِنۍ کِتابَن ہٕنٛز اَکھ لایبرٔری بَنٲیِتھ۔ بٕتھِ کَنۍ چھُ ٹیبلَس پٮ۪ٹھ ٹی وی تہِ تھٲیِتھ۔ وۄنۍ کیٛاہ ضوٚرَتھ چھِ اَمہِ کھۄتہٕ لایفہِ منٛز؟ اے، یہِ چھِ مَزٕدارٕے یوت عٲش زِندگی۔ مےٚ ٲس پَے، مےٚ ٲس پَے ژٕ تھاوَکھ میون خیال یَتھ گَرَس منٛز۔ اے، ژٕ ہا چھَکھ مےٚ جانو پَنٕنۍ جانو۔ دوٚپمَے بوزٕ، اگر بہٕ بیٚیہِ اَکہِ لَٹہِ بیٚہمہٕ ہا نہ تَتھ گَرَس منٛز، بہٕ گژھٕ ہا پاگل تَتھ گَرَس منٛز۔ مےٚ اوس پَتہٕ مٮ۪نٹَل ہَسپَتال گژھُن، بہٕ ہٮ۪کہٕ ہا نہٕ روٗزِتھٕے تَتھ گَرَس منٛز۔ بہٕ ٲسٕس سونٛچان، ییٖتیٛاہَن پَلو چھَلٕنۍ، کۭتیٛاہ بانہٕ چھَلٕنۍ، کۭتیٛاہَن کُٹھٮ۪ن ہِنٛز صفٲیی کَرٕنۍ۔ مےٚ چھَنہٕ گَرِ زانٛہہ أکِس کُٹھِس کٔرمٕژ صفٲیی، مگر مےٚ ٲس تَتہِ پٮ۪وان ییٖتٮ۪ن کُٹھٮ۪ن صفٲیی کَرٕنۍ، ییٖتیٛاہ بانہٕ چھَلٕنۍ، پَلو۔ مےٚ دوٚپ، مےٚ تَگٮ۪م نہٕ کِہیٖنۍ تہِ، بہٕ مَرییَس گیسہٕ سۭتۍ اگر نہٕ بہٕ تَتہِ ژَلہٕ ہا۔ تٔمۍ ہے جَپھ تہٕ جیو بٕتھِ، بہٕ گٔیَس ختمٕے۔ مےٚ دوٚپ، یَتَس چھُ گَرَے ژَلُن۔ مےٚ دوٚپ، اگر ژٕ بیٚہَکھ تہٕ أتۍ تہٕ بیٚہہ تہٕ، مگر ٲخٕر چھُے ژےٚ میون محبت، ٲخٕر آوُکھ ژٕ واپَس ییٚتھۍ گَرَس منٛز۔ وۄنۍ وٕچھ ژٕ زِندگی کۭژاہ مَزٕ دار نیری ژےٚ، بوٗزتھٕ؟ تَتھ گَرَس منٛز کیٛاہ اوسُے سُہ بٕڈٕ موج تہٕ بیٚیہِ تِم بارٕنۍ۔ تَتہِ اوسُے نہٕ زِندگی، زِندگی ہاوَے ژےٚ بہٕ ییٚتہِ زِندگی کیٛاہ چھِ۔ دَپمو حظ ہمشیرا، ٹھیٖک پٲٹھی چھِوا؟ اَصٕل پٲٹھی، صحت چھُوا ٹھیٖک پٲٹھی؟ آ، کیٛاہ وَنو، کیٛاہ وَنو، کیٛاہ وَنو؟ بہٕ حظ گٔیوس راتھ بۄنہٕ گام۔ اَدٕ حظ، تَتہِ حظ وٕچھُم تُہُنٛد سُہ بوٚڑ اَکھ گدرٕ۔ سُہ حظ وٕچھُم تٔمِس فاروق احمدٕنہِ بَجہِ کورِ سۭتۍ۔ مےٚ حظ دوٚپ، یِمَن کیٛاہ خٲریتٕے چھا؟ پٔتۍ کِنۍ حظ وٕچھُم فاروق احمد تِمَن کرٛٮ۪کہٕ ناد تُلان، دَپان چھُکھ، "تُلِو گٲڑۍ نِیِو سۭتۍ، گٲڑۍ نِیِو سۭتۍ۔" آ، مےٚ توٚر تَمے ساتَن فِکرِ، یِمَن چھُ شاید نِکاح سَپدُمُت۔ مگر نہ دعوتہ، نہ کینٛہہ، نہ کُنہِ پَے، نہ کینٛہہ۔ مےٚ باسان، سُہ ما چھُ توٗرۍ گوٚمُت گَرِ پٮ۪ٹھٕے۔ اہن حظ، ییٚمِس حظ یورٕ بابہٕ صٲب اوس گُزریومُت، یِتھٮ۪ن حالتَن منٛز پیٚیہِ ہا، پَزِ ہا أمِس خانٛدَر کَرُن۔ یہِ حظ گوٚم سٮ۪ٹھاہ مُشکِل۔ تہٕ وۄنۍ آیوس یور، بیٚیہِ آسَم یِم دانہِ بۄہرِ پانٛژھ شےٚ، یِم حظ اَنِمو، یِم تھایمو مےٚ نیٚبرٕ کَنۍ آنٛگنَس منٛز۔ دوٚپمو حظ، کیٛاہ وَنو بہٕ؟ بہٕ تھٔچِس وۄنۍ، مےٚ چھَنہٕ ہٮ۪کتھٕے زِندگی منٛز۔ بہٕ حظ تھٔچِس وۄنۍ، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ کِہیٖنۍ تہِ ؤنِتھ۔ راتَس چھَس گژھان گَرٕ والٮ۪ن ہُنٛد کٲم کَرنہِ، تَتہِ حظ چھَس صفٲیی کَران راتَس۔ پَلو حظ چھَس سُوان نٮ۪صٕب رٲژ گَرَس منٛز، دۄہلہِ چھَس کَران گَرِچ کٲم۔ کیٛاہ حظ وَنو تۄہہِ؟ بہٕ حظ گٔیَس وۄنۍ پریشان۔ بوٚڑ ہیوٗ نیٚچوٗ حظ اوس، تٔمۍ حظ ژھُنُن ہنٛگتہٕ منٛگَس پٮ۪ٹھ کورٹ میریج کٔرِتھ تٔمِس لٔڑکی سۭتۍ۔ اہن حظ، تِم حظ بٔڑۍ گَرٕکۍ، مگر تٔمِس نہ حظ آو نہٕ ییٚتہِ آے کِہیٖنۍ تہٕ تٔمۍ حظ بَنٲے یِمَے بَہانہٕ۔ نیوٗن حظ میون نیٚچوٗ تہِ پانسٕے سۭتۍ۔ اہن حظ، وۄنۍ اگر سۄ درٛایے، میٛٲنِس نیٚچوِس حظ اوس پانَس تام، مگر تٔمۍ تہِ حظ مون خانٛدارنہِ ہُنٛد، تٔمۍ تہِ حظ ترٛٲو یہِ بٕڈٕ مٲج ییٚتھی تہٕ پانہٕ حظ ژوٚل۔ ؤلِو حظ، وۄنۍ تہِ کیٛاہ کَرو؟ مےٚ پٲلِو، مےٚ چھُم جواب دیُن تٔمِس اللہ تعالیٰ ہَس۔ ؤلِو وۄنۍ کیٛاہ کَرو؟ یہِ چھُ نصیٖب آسان یُتھُے، ییٚلہِ شامت چھِ یِوان، تیٚلہِ چھِ یِوان اَکی ساتہٕ۔ آ ہمشیرا، یہِ گوٚم سٮ۪ٹھاہ مُشکِل۔ مگر بہٕ چھُس سونٛچان زِ تۄہہِ کِتھ کٲٹھۍ پٲلۍوَکھ یِم پَنٕنۍ اولاد تہٕ تُہۍ کِتھ کٲٹھۍ چھِوَکھ یِم پالان؟ پَنُن زٔمیٖن تانۍ کُنوٕ تۄہہِ، مگر یِمَن چھُو نہٕ دِوان کُنہِ چیٖزٕچ کٔمی تھاونہٕ۔ مگر ٲخٕر کیٛاہ پھلا چھُو تۄہہِ مِلان لاسٹَس؟ اَتھ کُن تھٲیزیو ہمشیرا تُہۍ خیال۔ بوٗزوا؟ کیٛازِ پننہِ زندگی دیٖزیو نہٕ کھِلواڑ گژھنہٕ بِلکُل تہِ کِہیٖنۍ۔ ٲخٕر چھُو نہٕ پَتہٕ لاسٹَس آسان پَنُن کٕہٕنۍ نہ حظ کٕہٕنۍ۔ اولاد چھِنہٕ آز سۄچھ کران بِلکُل تہِ کِہیٖنۍ۔ مگر تۄہہِ چھُو فرض بنان، حق بنان زِ تُہۍ کٔرِوُکھ یِم بٔڑۍ، تُہۍ واتنٲیوُکھ یِم پننہِ تَتھ مُقامَس تام، ییٚتہِ پٮ۪ٹھ یِم پَنُن سفر پانَے ہٮ۪کَن طے کٔرِتھ۔ بوٗزوا؟ مٔزوٗرۍ چھو تۄہہِ اللہ تعالیٰ ہَس نِش۔ اَدٕ سا بِہِو تیٚلہِ رۄبَس حوالہٕ، بہٕ تہِ نیرٕ، مےٚ تہِ گوٚو ژیر، مےٚ تہِ چھُ گَرَے واتُن۔ نہ حظ، دوٚپمو حظ، بِہِو، بِہِو۔ تۄہہِ نہ حظ مٲنِو نہٕ زانٛہہ چاے چیٚنۍ یَتھ گَرَس منٛز۔ ؤلِو حظ، آز توتہِ بِہِو، چایہِ کَپ چیٚیِو۔ ؤلِو، بہٕ کَرٕ أنٛدرٕ أمِس نِکَس آلو، بہٕ اَنناو ژوٚٹ تہٕ تُہۍ چیٚیِو چاے، ٹھیٖک چھا؟ میٛانہِ موٗجوٗب، پنٛنہِ بیٚنہِ ہِنٛدِ موٗجوٗب چیٚیِو نہ وۄنۍ چاے دام آز۔ تَلہ گوٚبرا آکاش صٲبا، دوٚپمَے بہٕ ہَتہٕ چھَس واریاہ زیادٕ، مےٚ نہ چھَم نہٕ وۄنۍ ہٮ۪کتھٕے۔ تَلہٕ وۄتھ اَمہِ کمپیوٗٹر پٮ۪ٹھ تھوٚد، صرف ہا چھُکھ آسان گیمہٕ گِنٛدان۔ نیٚبرٕ کَنہِ چھِ یہِ انکل آمُت۔ تَلہٕ وۄتھ ژوٚٹ تہِ أنِتھ تہٕ چاے پھِرٕ ہا بہٕ أمِس۔ وۄتھ، وۄتھ، چاے ہا لٲجِم گیسَس پٮ۪ٹھ۔ وۄتھ اَن ییٖتِس کالَس ژوٚٹ، ییٖتِس کالَس ہا گژھِ چاے تہِ تیار۔ مُصیٖبت تُلُتھ مےٚ ژےٚ دۄہَے۔ بہٕ چھُس یورٕ گِنٛدان گیم، ژےٚ اوٚنتھَس بہٕ تنٛگ۔ اے نیر تَلَے، ژوٚٹ چھے اَنٕنۍ، انکل چھُ آمُت، مےٚ کیٛاہ تٔمِس کَرُن؟ نیر اَن پانَے ژوٚٹ، مےٚ کَتھ چھَکھ وَنان؟ نیر پانَے۔ دوٚپمَس، برادر، تُہۍ کوٚت درٛایوٕ؟ تُہۍ دوٚپوٕ مےٚ چاے چیٚم، مےٚ چاے لٔج، بِہِو حظ، بِہِو پَتھر۔ تُہۍ کیٛاہ حظ دوٚپوٕ، تُہۍ کوٚت درٛایِو؟ بِہِو پَتھر، بہٕ حظ گژھٕ ییٚکیٛاہ وۄنۍ ژوٚٹ اَننہِ پانَے، بِہِو پَتھر۔ دوٚپمو حظ ہمشیرا، مےٚ حظ بوٗز تُہٕنٛدِس أمِس لۄکٹِس گٔدرٕ سٕنٛز کرٛٮ۪کہٕ، مگر اَکھ کَتھ حظ وَنو، زندگی منٛز حظ واتَن یِم أکِس بٔڑِس مُقامَس پٮ۪ٹھ، مگر تَتہِ نہ حظ آسہِ نہٕ یِمَن پَنُن کٕہٕنۍ تہِ۔ یِم حظ پَشتاوَن ٲخٕر نَتہٕ ٲخٕر۔ یِمَن حظ تَرِ پَتہٕ فِکرِ زِ سۄ موج کیٛاہ ٲس سانہِ موٗجوٗب کَران تہٕ أسۍ کِتھ کٲٹھۍ ٲسۍ تٔمِس ٹھِلَن گِنٛدان۔ بوٗزوا، تۄہہِ حظ چھو پَنٕنۍ مٔزوٗرۍ اللہ تعالیٰ ہَس نِش رَٹٕنۍ۔ نہ حظ ہمشیرا، نہ، بہٕ چَمہٕ نہٕ وۄنۍ چاے تہِ کِہیٖنۍ، بَس۔ اَمہِ کھۄتہٕ حظ گٔژھ موت یِنۍ، مگر یِتھۍ اولاد نہ حظ گوٚژھ نہٕ اللہ تعالیٰ دیُن کِہیٖنۍ۔ پٮ۪ٹھٕ یِتھٮ۪ن حالتن منٛز، یِتھٮ۪ن حالتن منٛز نہٕ پنُن خاندار تہِ آسہِ حیات کِہیٖنۍ۔ چلو، بہٕ حظ ہٮ۪کو وۄنۍ رۄبس دُعا کٔرِتھ۔ ییٚلہِ تہِ تۄہہِ کینٛہہ مدد آسِوٕ ضوٚرتھ، تُہۍ حظ ہیٚکِو ییٚمِس بٲیِس نِش یِتھ۔ بِہِو حظ خۄدایس حوالہٕ۔ بیا ؤسیٖم صٲبا، أنۍ تھا ژےٚ پونٛسہٕ؟ ژھۄپہٕ کٔرِتھ ہا، ژھۄپہٕ کٔرِتھ۔ أسۍ حظ چھِ وٕنکٮ۪س کھہَس منٛز، بوٗزتھا؟ وٕنی ؤٹٕے مےٚ تازٕ تازٕ أتٕر، بوٗزتھا؟ ژٕ کر کٲم اکھ، ژٕ دِ یِم رۄپیہِ 10 یوٗرۍ، کوٗتاہ چھُتھ ژےٚ اوٚنمُت پونٛسہٕ اورٕ، تہٕ ژٕ رَٹ مال، بوٗزتھا؟ ژےٚ چھی پٔتِم تہِ دۄن جویٹن ہٕنٛدۍ پٔتِم پونٛسہٕ تہِ چھی ژےٚ بقایاتٕے، چھی نا؟ وَلہٕ دِ ژٕ یِم پونٛسہٕ یوٗرۍ، مگر اکھ کتھ وَنَے، اگر چٮ۪کھ، ییٚتھٕے چیٚیہِ زِ، اور گٔے زِ نہٕ گامَس منٛز کینٛہہ۔ مےٚ چھِ پَے ژےٚ چھی پَتہٕ اوٚوَر گژھان، ژٕ چھُکھ نہٕ ہٮ۪کان کنٹرول پَتہٕ کٔرِتھ پنٛنِس پانَس پٮ۪ٹھ کِہیٖنۍ تہِ، بوٗزتھا؟ یِتھَے کٲٹھۍ اَن ژٕ پونٛسہٕ کُنہِ تہِ جایہِ، ژٕ دِ مےٚ پونٛسہٕ، بہٕ دِمَے ژےٚ دۄہَے مال، بوٗزتھا؟ اے بَب، دوٚپمو حظ، مےٚ نہ حظ ٲسۍ نہٕ پونٛسہٕ گَرِ بِلکُل تہِ کِہیٖنۍ، وَللہ۔ اوٚتَس تامَتھ اوسُس بہٕ ہٮ۪وان ماجہِ پونٛسہٕ رۄپیَس 200، رۄپیَس 300، مگر وۄنۍ باسیو مےٚ اَمہِ سۭتۍ تہِ اَندِ نہٕ کِہیٖنۍ۔ گَرِ ٲسۍ ماجہِ ہٕنٛدۍ کٔرۍ زٕ سۄنہٕ سٕنٛدۍ، مےٚ ژھٕنۍ تِمٕے کٕنِتھ، بوٗزتھا؟ آز والَے ژےٚ بہٕ پٔتِم قرضہٕ تہِ نکھٕ، بہٕ دِمَے ژےٚ ایڈوانسَس منٛز آز پونٛسہٕ، بوٗزتھا؟ مگر مال گوٚژھُے مےٚ آسُن دوٚر، بوٗزتھا؟ بہٕ گوٚژھُس نہٕ دۄن دۄہَن تہِ ہوشَس منٛز یُن بِلکُل تہِ کِہیٖنۍ۔ ژےٚ پَیی چھے، یَنہٕ پٮ۪ٹھ مےٚ مول گُزریو، تَتہِ پٮ۪ٹھ ہا ڈوٚلُس بہٕ، تَتہِ پٮ۪ٹھ ہا گوٚوُس بہٕ دربہٕ در۔ مےٚ نہ حظ چھُنہٕ وۄنۍ ہوشی آسان، بہٕ چھُس آسان ٹٮ۪نشَنَس منٛز۔ اَمے موٗجوٗب ہا لَگوو مےٚ وۄنۍ جویِنٛٹ، مےٚ دوٚپ بہٕ روزٕ فرٛٮ۪ش۔ ما ہےٚ ژٕ ٹٮ۪نشَن، ژےٚ آسنَے پونٛسہٕ واتان ٹایمَس پٮ۪ٹھ، آز ہا دِمَے ژےٚ بہٕ ایڈوانسَس منٛز پونٛسہٕ۔ بوٗزتھا، مےٚ پیٚیہِ تَن ژوٗر کَرُن، مےٚ پیٚیہِ تَن کینٛہہ تہِ کٕنُن گَرِ، بہٕ ہا کٕنہٕ، مگر مےٚ چھِ ژےٚ نِش مال رَٹُن۔ ہاے افسوس، ہاے افسوس۔ ہے، یہِ چھُنہ فاروق احمدُن لڑکہٕ؟ ہے میانہِ خۄدایا، یہِ کیٛاہ چھُس بہٕ وٕچھان؟ دربہٕ در تہٕ وِروِ ناو گٔے یِم تٕہٕنٛدۍ اولاد۔ بہٕ چھُس دَپان، موج کۭژاہ کٲم چھِ یِہِنٛدِ موٗجوٗب کران تہٕ یِم کیٛاہ چھِس کران؟ یہِ چھا یہِ أہُنٛد گٔدرٕ چٮ۪وان چرس؟ آز واتناوَس شیٚچھ ماجہِ تانۍ، آز واتناوَس شیٚچھ۔ مگر پَزِ ہا نہٕ یِمَن اولادَن یہِ کَرُن کینٛہہ۔ یِمَن پَزِ ہا ٲخٕر سونٛچُن زِ موج کیٛاہ کیٛاہ چھِ یِہِنٛدِ موٗجوٗب کَران۔ مزدوٗرۍ مشقت کٔرِتھ چھِ یِمَن پالان، مگر یِم چھا گَرِ کَران ژوٗرٕ تہٕ ہورٕ چٮ۪وان چرس؟ آز تارناوَس فِکرِ۔ ہے، کیٛاہ حظ وَنو ہمشیرا، بہٕ حظ اوسُس تُہُنٛدُے کُن پَکان۔ مگر تُہۍ سمکھیوٕ مےٚ ییٚتھٕے، یہِ تہِ حظ گوٚو وۄنۍ بہترٕے۔ بہٕ نہ حظ چھُس نہٕ ہٮ۪کان کلہٕ تہِ تھوٚد تُلِتھ کِہیٖنۍ۔ فاروق احمد حظ اوس تیوٗتاہ نیک نفر حظ، مگر مےٚ نہ حظ ٲس اُمید زِ تٕہٕنٛدۍ شُرۍ نیرن ییٖتیٛاہ ذٔلیٖل۔ بہٕ نہ حظ ہٮ۪کو نہٕ تۄہہِ ہمشیرا ؤنۍتھٕے زِ آز کیٛاہ وُچھ مےٚ پنٛنیو أچھو۔ آز حظ وُچھُم تُہُنٛد سُہ نِکہٕ، سُہ حظ وُچھُم کھہَس منٛز تَس تٔمِس شودَس سۭتۍ چرس رٹان تَتہِ تھَس۔ دَپان حظ اوسُس، مےٚ کٕنۍ گرِ ماجہِ ہِنٛدۍ کٔرۍ تہٕ مےٚ اوٚنمَے پونٛسہٕ چانہِ موٗجوٗب تہٕ مےٚ دِ چرس۔ بہٕ حظ چھُس دَپان، ذٔلیٖل تہٕ کھارِ ذٔلیٖل حظ گٔے یِم تُہٕنٛدۍ شُرۍ۔ مگر فاروق احمد حظ اوس پٔزی یِمن تھاوان حدس منٛز، مگر تتہِ پٮ۪ٹھ نہ حظ روٗدۍ نہٕ یِم حدس منٛز کِہیٖنۍ۔ ٲخٕر تُہۍ تہِ کیٛاہ حظ کٔرِوس، تُہۍ حظ چھِو پنٕنۍ کِنۍ محنت مشقت کران تہٕ یِمن پالان، مگر تُہۍ وٕچھِو یِم کیٛاہ صلہٕ چھِو تۄہہِ دِوان لاسٹس۔ کیٛاہ بٲے جان، کیٛاہ میون نیٚچوٗ اوسا چرس چٮ۪وان؟ وٲے میانہِ خۄدا صٲبا، اَمے موٗجوٗب پالے مےٚ، اَمے موٗجوٗب چھَس بہٕ ییٖژاہ محنت مشقت کران، بہٕ موٚزوٗرۍ کران، بہٕ دَپان گرٕ پَکہِ ہا نہ، بہٕ پَکناوہَکھ نہ یِم شُرۍ، بہٕ پالہاکھ نہ یِم شُرۍ، مگر یِم چھا تِمن پونٛسن عٲش وُڑاوان، یِم چھا چرس چٮ۪وان، یِم لٔگیا غلط کامٮ۪ن کُن۔ اکھ نیٚچوٗ اوسُم، تٔمۍ ژھُنُم خانٛدر کٔرِتھ تہٕ ژوٚل توٗرۍ تٔمۍ سٕے زنانہِ ہُنٛد گرٕ ژوٚل۔ وٲے میانہِ خۄدا صٲبا، وۄنۍ دِمہٕ نہٕ بہٕ تٔمِس ییٚتہِ ٹھٔہرنہٕ بِلکُل تہِ کِہیٖنۍ۔ مےٚ پیٚیہِ تن کُنہِ تہِ جایہِ لون کَڑُن، مےٚ پیٚیہِ تن قرضہٕ تُلُن کُنہِ تہِ جایہِ، بہٕ سوزن سُہ کُنہِ تہِ جایہِ نٮ۪بر پرنہِ، تٔمِس دِمہٕ نہٕ بہٕ ییٚتہِ روزنہٕ کِہیٖنۍ تہِ۔ سُہ گژھِ ییٚتہِ کھارِ ذٔلیٖل، بہٕ سوزن سُہ وۄنۍ نٮ۪بر پرنہِ۔ دوٚپمَے یاسمیٖن جی، مےٚ چھِ پَے ژےٚ کٔرٕتھ آز تام میٲنۍ واریاہ مدد، مگر آزے چھَم حاجت اکھ، آزے آیَس ژےٚ نِش۔ مےٚ چھِ پَے ژٕ کَڑَکھ مےٚ حاجت۔ مےٚ حظ چھَم پونٛسَن ہٕنٛز سخ ضروٗرت۔ مےٚ گژھِ رۄپیہِ لَچھ اَکھ۔ بَلاے لَگَے تہٕ مہربٲنی کٔرِتھ، مےٚ گژھم رۄپیہِ لَچھ اَکھ۔ مےٚ ہے گٔے یِم شُرۍ وٲرانہِ وطن۔ بہٕ ہے سوزہَن سُہ نیُک پَرنہِ، سُہ ہے چھُ لوٚگمُت غلط کامٮ۪ن کُن ییٚتہِ۔ بہٕ ہے سوزہَن سُہ اوٗرۍ۔ کُنہِ جایہِ ہے سوزہَن پَرنہِ، توتہِ ہے بَنٮ۪س زِندگی ہے بَنٮ۪س۔ مگر اگر ہے سُہ ییٚتہِ روزِ، تٕہٕنٛز زِندگی ہے گژھِ خراب۔ سُہ نَے لَگہِ نہٕ کُنہِ۔ دوٚپمَے مہربٲنی کٔرِتھ دِتَم اَتِکۍ پونٛسہٕ یوٗتاہ چھُے۔ مہربٲنی کٔرِتھ، مےٚ روزِ چون یاد ہمیشہِ۔ بہٕ ہے والَے ژےٚ قرضہٕ نکھٕ اِنشاء اللہ۔ تہٕ نازے، یوٗتاہ ٹٮ۪نشن کیٛازِ چھَکھ ہٮ۪وان؟ ہتے ژٕ ہے چھَکھ مےٚ لۄکٕٹ بیٚنہِ، بوٗزتھا؟ اَدَے چھَکھ ژٕ یَتھ گَرَس منٛز کٲم کَران، مگر ژٕ ہے چھَکھ مےٚ لۄکٕٹ بیٚنہِ۔ مہ ہےٚ ٹٮ۪نشن، وَلَے بہٕ ہے کَرٕ خانٛدارَس سۭتۍ کَتھ، بہٕ ہے اَنَے توٗرۍ، بہٕ ہٮ۪کہٕ سَمجِتھ زِ أکِس ماجہِ کوٗتاہ چھُ آسان پنٛنِس اولاد سُنٛد۔ اَہنہِ، مےٚ تہِ ہے چھِم پَنٕنۍ شُرۍ، مےٚ چھَنہ تِہِنٛز فِکِر آسان، تہٕ ژےٚ کیٛازِ آسی نہٕ؟ خٲر، ژےٚ چھُے نہٕ خانٛدار تہِ کِہیٖنۍ، ژےٚ آسی پٮ۪وان سٲلِم پانسٕے تُلُن، مےٚ ہے چھِ پَے۔ تُلہِ وَلَے، کینٛہہ نَے چھُنہٕ، مہ ہےٚ ٹٮ۪نشن، تُلہِ بہٕ ہے اَنَے توٗرۍ ژےٚ پونٛسہٕ۔ تہٕ نازے، دوٚپمَے، اگر چانہِ جایہِ بیٛاکھ کانٛہہ آسہِ ہا نَے، سۄ ہے آسہِ ہا خبر کر پھٕٹمٕژ۔ مگر بہٕ ہے چھَس دَپان، ژےٚ کوٗتاہ دِل کوٚرُتھ دوٚر یِمَن 30 ؤرِیَن، تہٕ ژےٚ کِتھ کٲٹھۍ پٲلۍتھَکھ یِم پَنٕنۍ شُرۍ؟ بوزتھا، وۄنۍ ہاے بٔڑییَکھ، تَلَے پنٛنِس پانَس کُن ترٛاو نظر۔ پنٛنِس پانَس تہِ ہاے ٲسۍ زِ تھوڑا بہت واتان۔ لَگہِ بَلاے، وۄنۍ نَے چھُنہٕ زِندگی ہُنٛد بَروسہٕ تہِ کٕہٕنۍ زِ کَر نیرو ییٚمہِ دُنیا منٛز۔ بوزتھا، وۄنۍ نَے چھُنہٕ کۄٹھٮ۪ن ہُنٛد ہوش تہِ کِہیٖنۍ، بوزتھا۔ دوٚپمَے، پنٛنِس پانَس تہِ آسہِ یہِ خیال تھاوان۔ یِمو شُریو ہاے بَنٲوٕے پَنٕنۍ زِندگی۔ ژےٚ ہاے دیُتتھَکھ سپوٹ، ژےٚ ہاے کوٚرتھَکھ ڈوٚکھ۔ مگر تِم ہاے چھِ وٕنکیٚس پننٮ۪ن پننٮ۪ن زندگین منٛز عٲش کران، پننٮ۪ن پننٮ۪ن مکانن منٛز۔ وۄنۍ چھِ یِم شُرۍ زٕ، وۄنۍ اگر یِمٕے دیٖہن اَسہِ سہارٕ۔ دوٚپمَے میٲنۍ بیٚنہِ، دوٚپمَے وَلَے کینٛہہ نَے چھُنہٕ، یہِ ہاے چھُ آسان یُتھُے قٕصَے۔ مےٚ ہاے اوسُم فرض، حق ہاے اوسُم بَنان۔ فاروق احمدن ہاے ٲسۍ یِم کٔرمٕتۍ مےٚ حوالہٕ زِ یِمن تھٲیزِ خیال تہٕ یِم پٲلۍزٮ۪کھ۔ نَے ٲخٕر چھَس بہٕ موج، چاہے یِم مےٚ سۭتۍ کیٛاہ تہِ کَرَن، چاہے مےٚ یِم ترٛٲوتھٕے کیٛازِ ژھٕنَن نہٕ، تُلے تَمہِ پَتہٕ تہِ ہاے چھِ میٛٲنۍ یِم اولاد۔ مےٚ ہاے پٲلۍ یِم یِمَن 30 ؤرِیَن، ٲخٕر ہاے بَنییَکھ زِندگٲنی۔ بوزتھا، تُلہِ ماے آس یوٗتاہ سونٛچان میٛٲنۍ بیٚنہِ۔ اللہ تعالیٰ ہاے کَرِ اِنشاء اللہ الرحمن سٲلِم ٹھیٖک۔ مگر وۄنۍ ہاے چھُم پانَس ڈوٚکھ ضوٚرَتھ۔ وۄنۍ اگر یِم زٕے اولاد یِم مےٚ سۭتۍ چھِم، وۄنۍ اگر یِمَے میون ڈوٚکھ بَنن نہ، سُہ ہاے گوٚو واریاہ کینٛہہ۔ بہٕ نَے ہٮ۪کہٕ وۄنۍ پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ دٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ نازے، دوٚپمَے ماے ہےٚ ٹٮ۪نشن، تُلہِ کینٛہہ نَے چھُنہٕ۔ یوٗت ژےٚ کوٚرُتھ اَمیُک پھل ہاے دِیی ژےٚ اللہ تعالیٰ، بوٗزتھَے۔ تُلہِ بیٚہہ تیٚلہِ رۄبَس حوالہٕ، بہٕ تہِ ہاے نیرَے، یَتھ ووتُن شام وقت تہِ واتُن۔ پَتہٕ چھَنہٕ مےٚ ہٮ۪کان، ہٮ۪کتھٕے نَے چھَم آسان، پٮ۪ٹھَے گوٚم أچھَن گاش، مےٚ نَے چھُم نہٕ وۄنۍ أتھۍ تہِ یِوان کِہیٖنۍ۔ ہَتَے میٛٲنۍ بیٚنہِ، دوٚپمَے یہِ ہا چھُ آسان بُجَر یُتھُے، اَتھ کیٛاہ کَرو؟ پَتہٕ نہ چھُ روزان دٮ۪ماغ سیوٚد تہٕ نہ چھُ روزان أچھِ گاش۔ ہَتَے پَتَے زِندگٲنی آسان یِژھٕے۔ پَتہٕ اگر کانٛہہ سہارٕ بَنہِ تہٕ گوٚو ٹھیٖک، نَتہٕ چھِ سارنٕے پَتہٕ بوجے بَنان، بوٗزتھا؟ پَتَے چھِ کھَرنٕے سارنٕے یِم بٕڑٕ۔ دَپان یِم بَنے وۄنۍ بٔلۍ مُصیٖبت، بوجی بَنے وۄنۍ اَسہِ پٮ۪ٹھ۔ اللہ تعالیٰ ہسا گوٚژھ منٛگُن زِ پَنُن محتاج بَناو، مگر بیٚیِس کٲنٛسہِ ہُنٛد محتاج مہٕ بَناو۔ دوٚپمَے ہا میٛانہِ بایا، مےٚ ہا وٲتۍ یِم واریاہ دۄہ سونٛچان زِ بہٕ کَرٕ ژےٚ سۭتۍ کَتھ۔ باقیو بایو ہا بَنٲو پَنٕنۍ زِندگی، تِم ہا چھِ آز پنٛنٮ۪ن پنٛنٮ۪ن گَرَن منٛز۔ نوکری تہِ چھَکھ جان پہمتھ۔ أسۍ تہِ ہاو لٲگۍ وۄنۍ نوکری، مگر اَکھ کَتھ ہو وَنَے، وۄنۍ چھُ گَرٕ۔ مےٚ باسان یَتھ گَرٕ ژھٕنون کٕنِتھ، أسۍ بَناوو پانَس الگ الگ مکان، کیٛازِکہِ اَسہِ تہِ چھِ وۄنۍ پَنٕنۍ فیملی، پَنٕنۍ خانٛدارِنۍ، اَسہِ تہِ چھُ وۄنۍ خانٛدَر کَرُن۔ نہ پگاہ تامَتھ آسَن اَسہِ تہِ شُرۍ۔ مےٚ باسان أسۍ ژھٕنو کٕنِتھ مکان تہٕ أسۍ بَناوو الگ الگ مکان زٕ۔ اے دوٚپمَے بٲے جانا، بہٕ تہِ ہا اوسُس یی سونٛچان، مگر ٲخٕر موج تہِ حظ چھِ، یہِ کَتہِ تھاوون؟ اہنہٕ، اَسہِ تہِ حظ چھِ پَنٕنۍ زِندگی سوارَن، اَسہِ تہِ آسَن پگاہ تام پَنٕنۍ شُرۍ، پَنٕنۍ خانٛدارِنۍ، اَسہِ پَنٕنۍ فیملی آسہِ۔ ٲخٕر حظ چھُ گَرٕ ژھٕنُن کٕنِتھ۔ تیٚلہِ ہا کَرو کَتھ کٲنٛسہِ سۭتۍ تہٕ ژھٕنو گَرٕ کٕنِتھ تہٕ أسۍ تہِ بَناوو پَنٕنۍ لۄکٕٹۍ لۄکٕٹۍ مکان، نَتہٕ ہٮ۪مو پرٛٲنی مکان کٲنٛسہِ۔ دوٚپمَے، أکسٕے گَرَس منٛز کَتہِ روزو وۄنۍ زٕ فیملی، یہِ تہِ حظ چھُ پَتہٕ مسلَے بَنان بوٚڑ۔ دوٚپمَے، ٹھیٖک حظ چھُ، مگر أمِس ماجہِ ہُنٛد کیٛاہ سوٗنٛچُتھ؟ ہتا دوٚپمَے چاریا، ییٚلہِ نہٕ باقیَن بایَن خبر، ییٚلہِ نہٕ تِمَن پَرواہ تہٕ آسہِ کَتھ، وۄنۍ چھُ اَسے کھوٚتمُت۔ ہتا گژھِ ہا کُنہِ اولڈ ایج ہومَس منٛز، آزَے ییٖتیٛاہ اولڈ ایج ہوم چھِ آسان، گژھِ ہا أکِس اولڈ ایج ہومَس منٛز، مۄکلیو ٹٮ۪نشَن۔ اَدٕ ژےٚ کیٛازِ چھُے یوٗتاہ پَرواے بوٚرمُت؟ ما ہےٚ ٹٮ۪نشَن، تَمیُک اِنتظام تہِ ہا تھاوٕ بہٕ کٔرِتھ۔ اَسے ییٚکیٛاہ پنٛنہِ گامہٕ نٮ۪برَے چھُ، بیٚیِس شہرَس منٛزَے چھُ اَسہِ اولڈ ایج ہوم، اَدٕ تھاوون تٔتۍ۔ تَتے ییٖتیٛاہ بُزرگ ییٚلہِ نہٕ تِم مَرَن تہٕ سٲنۍ موج کَتھ مَرِ وۄنۍ؟ ما ہےٚ یوٗتاہ ٹٮ۪نشَن۔ اَدا وَلا ٹھیٖک حظ چھُ تیٚلہِ، ژےٚ تہِ ہا ووٚنُتھ جان پہمتھ کَتھا۔ اَہنہٕ سون مُصیٖبت تہِ مۄکلہِ، وۄنۍ تہِ کۭتِس کالَس تھاوون أسۍ یہِ موج پانَس نِش؟ ہے، یہِ تہِ چھِ وۄنۍ بٔڑٕ گٔمٕژ، یِمَن خٲطرٕ حظ چھِ پَتہٕ آسان یِہوٚے اولڈ ایج ہومٕے بہتر۔ گَرِ تہِ کیٛاہ کَرَن؟ اَہنہٕ شُرۍ، پَتہٕ کیٛاہ تِمنٕے سۭتۍ روزِ ہا؟ پَتہٕ کیٛاہ خانٛدارِنۍ، تٔمۍ سۄ ہیٚکِس نہٕ برداشی کٔرِتھ۔ تُل ٹھیٖک حظ چھُ تیٚلہِ، کَرناو تیٚلہِ کٲم، ژٕ وٕچھ تیٚلہِ ژٕ کانٛہہ بروکرا ووکرا یُس اَسہِ مکانَس دیٛانایہِ قۭمَتھ اَصٕل پہمَتھ تہٕ أسۍ تہِ ہا بَناوو پنٛنہِ جایہِ الگ الگ۔ اے موجے، دوٚپمَے مکانَس ہاے لگووُے اَسہِ سودا۔ بوٗزتھا ژےٚ، ییٚکیٛاہ نفر آسی شام تام پکان اورٕ۔ یہِ تہِ ژےٚ سامان آسی نَے ضوٚرَتھ پَنُن تہٕ تہِ وَٹ تہٕ ییٚتہِ۔ بوٗزتھا، أسۍ تہِ نیرو ییٚتہِ تہٕ ژٕ تہِ وۄتھ تہٕ ژٕ تہِ نیر تہٕ ژٕ تہِ گژھ کُن۔ مےٚ باسان چانہِ خٲطرٕ روزِ بہتر اولڈ ایج ہومٕے۔ کیٛازِ؟ اَسہِ بارنٮ۪ن دۄن چھُے نہٕ تانٮ۪تھ مکان کِہیٖنۍ نہٕ۔ اَدٕ أسۍ ہٮ۪کو کُنہِ تہِ شایَتھ گُزار کٔرِتھ۔ ٲخٕر ژٕ کوٚت گژھکھ؟ چانہِ خٲطرٕ ہاے گژھِ اولڈ ایج ہومٕے بہتر، بوٗزتھا موجے؟ مگر اَکھ کَتھ وَنَے بہٕ باقیَن بارنٮ۪ن، تِمو بَنٲوٕے زِندگٲنی۔ وۄنۍ اگر اَسہِ ژٕ رُکاوَکھ نا، یہِ چھُے ژےٚ گۄناہ، بوٗزتھا موجے؟ نہ گوٚبرا، یہِ تہِ مٲلۍ سُنٛد اوس تہِ ژھُنوٕ تۄہہِ سٲلِم کٕنِتھ۔ وۄنۍ اوسوٕ یہِ مکان ٹُکرٕ اَکھ، یہِ تھٲیزِہو یِتھَے کٲٹھۍ۔ نہ گوٚبرا، تُہۍ ہیٚکِو نہٕ تُہۍ بارٕنۍ زٕ یَتھ منٛز روٗزِتھ۔ وۄنۍ مےٚ تہِ کوٗتاہ ٹایم نیرِ؟ گوٚبرا، مےٚ تہِ چھُ باسان میون اَنٛد وقت چھُ وۄنۍ نزدیٖکٕے۔ یہِ سٲلِم اوس وۄنۍ تُہُنٛدُے گوٚبرا۔ وۄنۍ ہے بٔڑۍ تہِ گٔے وۄنۍ وارٕ تہٕ کارٕ نوکری تہِ چھِو کران۔ دوٚپمو گوٚبرا، بہٕ ہاو روزٕ کُنہِ تہِ جایہِ، ما ہیٚیِو تُہۍ میون غم۔ تۄہہِ نہ چھُو نہٕ میون پرواے ہٮ۪نٕچ ضوٚرَتھ بِلکُل تہِ کِہیٖنۍ نہٕ۔ بوٗزوا؟ دوٚپمو مگر یہِ مکان پیوٗنٛت مو کٕنِو کِہیٖنۍ۔ یہِ ہاو چھو مٲلۍ سُنٛد، یہِ ہاو چھو مٲلۍ سٕنٛز نِشٲنی۔ ہتے تَلَے ژھٕٹراو موجے، کیٛاہ ہے مٲلۍ سٕنٛز نِشٲنی؟ ییٚلہِ نہٕ مول کُنہِ تہٕ تٕہٕنٛز نِشٲنی کیٛاہ ہے کَرو؟ دوٚپمَے موجے، پَتَے چھِ پٮ۪وان زِندگٲنی برونٛٹھ کُن پَکناوٕنۍ۔ بوٗزتھا؟ وۄنۍ کَتہِ روزو أسۍ زٕ بارٕنۍ یَتھ أکسٕے مکانَس منٛز؟ باقیو تِمو ہاے ژھُن تہٕ وٕچھ، تِمو ہے بَنٲے بٔڑۍ بٔڑۍ محل۔ خانٛدر ہاے کوٚرُکھ، تِمن ہے چھِ وٕنکٮ۪س شُرۍ تہِ عٲش کران۔ أسۍ زٕ ہاے روٗدۍ ییٚتہِ مکان پیٖنتِس منٛز۔ دوٚپمَے موجے، أسۍ تہِ ہاے بناوو الگ الگ سپریٹ مکان، تاکہِ أسۍ تہِ کرو زندگی منٛز گرو، أسۍ تہِ پکو برونٛٹھ کُن۔ بوٗزتھا، وۄنۍ یی نہ ژےٚ سون یوٗت تہِ آر، وۄنۍ دِکھ نہ اَسہِ یوٗت تہِ کرنہٕ موجے کِہیٖنۍ۔ تَتہِ ژٕ کۭژاہ کٔمیٖن چھےٚ، بہٕ چھَس دَپان ژٕ دِہَکھ نہ اَسہِ تھوڑا بہت زندگی منٛز برونٛٹھ پکنہٕ، مگر ژٕ چھَکھ اَسہِ رُکاوان۔ نہ گوٚبرا، مےٚ نہ رُکٲومو نہٕ زٕہٕنۍ تۄہہِ زندگی منٛز، بوٗزتھا؟ یہِ مےٚ کوٚر آز تام تہِ کوٚر مےٚ سٲلِم تُہنٛدِ موٗجوٗب۔ مگر گوٚبرا، یہِ ہا چھو مٲلۍ سٕنٛز نِشٲنی۔ اَمہِ موٗجوٗب ہا اوسو وَنان مہ کٔرِو یہِ تہٕ مہ کٔرِو۔ مگر نیروٕ، وۄنۍ یہِ خۄش گژھِوٕ تہٕ تہِ کٔرۍتو۔ بہٕ نہ وَنو کِہیٖنۍ، بوٗزوا؟ یہِ خۄش گژھِوٕ تہٕ تہِ کٔرِو۔ میٛانہِ کِنۍ نہ دِیِو سٲرسٕے نار مےٚ ہٮ۪تھ سۭتۍ یَتھ گَرَس منٛز۔ اَہنُو، بہٕ تہِ کَتھ چھَسو ضوٚرَتھ وۄنۍ؟ مےٚ تہِ وۄنۍ دَپان چھُ اولڈ ایج ہومَس منٛز روز۔ تَمہِ کھۄتہٕ بہتر گژھٮ۪م تُہۍ دِیِو مےٚ ییٚتھۍ گَرَس منٛز نار تہٕ بہٕ دَزٕ ییٚتھۍ منٛزٕے۔ میسا وۄستا، وٕچھتا ژےٚ مکان؟ مکان وٕچھِتھ ہسا آسکھ ژےٚ ہوشی ڈٔلمٕتۍ۔ اے، یہِ ہسا چھُے پرٛون تہٕ اینٹیٖک پیٖس مکان، بوٗزتھا؟ یُتھ مکان مِلی نہٕ ژےٚ یَتھ گامَس منٛز بِلکُل تہِ کُنے۔ نیر ژھانٛڈ ژٕ یِمن ترٛٮ۪ن گامَن منٛز، اگر ژےٚ کُنہِ جایہِ یُتھ بوٚڑ بارٕ تہٕ یُتھ اَصٕل ڈِزاینٕڈ مکان بَنیووُے نا، تیٚلہِ چھُم نہٕ ناو۔ بوٗزتھا؟ اے، یہِ ہسا چھُے مےٚ مٲلۍ جنت گارن بنوومُت تَمہِ ساتہٕ کہِ وقتن۔ سُہ ہسا اوس تَمہِ کٮ۪ن دۄہن تیُتھ أمیٖر۔ کیٛاہ وَنَے ژےٚ بہٕ؟ دوٚپمَے سا، وۄنۍ چھے ژےٚ پَیی، أسۍ چھِ بارٕنۍ زٕ۔ توتہِ گوٚژھ اَسہِ یِمَن اَتھَن دۄن لارُن کینٛہہ، تاکہِ أسۍ تہِ بَناوہاو پانَس مکان رَژھا۔ بوٗزتھا؟ وۄنۍ تھٲیزِ تَمہِ چیٖزُک خیالٕے۔ ہے، دوٚپمو حظ، مکان حظ وُچھ مےٚ۔ مکان حظ چھُ اے کلاس حظ، اے کلاس۔ واریاہ اَصٕل مکان۔ رقمٕچ مہٕ کٔرِو تُہۍ پرواے بِلکُل تہِ کِہیٖنۍ، بوٗزوا؟ اَدٕ یوٗتاہ اَتھ مکانَس تۄہہِ واتِوٕ، بہٕ دِمو۔ پَتہٕ تُہۍ بارٕنۍ زٕ کیٛاہ کٔرِوُس، کیٛاہ نہٕ کٔرِوُس، اَدٕ سُہ چھُو تۄہہِ پانَس تامَتھ۔ بوز میانہِ بایا، دوٚپمَے مکانَس تہِ کوٚر اَسہِ سودا۔ وۄنۍ بچے اَتہِ خٲلی موج۔ ژےٚ چھے بس اکھ کٲم تھٲومٕژ مےٚ۔ اگر ژےٚ یہِ پوٗرٕ کٔرٕتھ، مۄکلیو ٹٮ۪نشن۔ پتہٕ نہ کانٛہہ ٹٮ۪نشن تہٕ نہ کانٛہہ ستم۔ آرام سان کرو پونٛسن حصہٕ، بٹوار کرو پونٛسن تہٕ بناوو الگ الگ مکان، ٹٮ۪نشن بغٲر زندگی سیٹ۔ بس چھے ژےٚ اکھ کٲم، موج چھے تُلٕنۍ، یہِ چھے نِنۍ اولڈ ایج ہومس منٛز۔ تتہِ چھے یہِ ترٛاوٕنۍ، تِمن حوالہٕ کرٕنۍ، یہِ تہِ پروسیجر آسہِ، یہِ تہِ پونٛسہٕ لگن، تِم دِمے ژےٚ بہٕ پننے چندٕ۔ بوٗزتھا؟ تتہِ چھُے پروسیس امیُک کمپلیٖٹ کرُن، پروسیجر یہِ تہِ آسی، تیٖتِس ٹایمس مہربٲنی کٔرِتھ ژےٚ تٔتھی روزُن۔ بوٗزتھا؟ سُہ گژھِ کمپلیٖٹ، موج ترٛاوہن تتہِ تہٕ یُن واپس۔ ادٕ أسۍ تہِ رٹو ییٚمِس برادرس نِش پونٛسہٕ تہٕ أسۍ تہِ لاگو مکانس کَن دیُن۔ بوٗزتھا؟ بیٚیہِ چھُنہٕ ٹٮ۪نشن بِلکُل تہِ کِہیٖنۍ۔ ہے دوٚپمَے میٛانہِ بایا، ہے یِہوٚے بٔڑ کٲم چھا؟ ہے بہٕ ہا کَرَن گۄڈٕ یِہوٚے کٲم۔ مہ ہےٚ ٹٮ۪نشن۔ اہن حظ، سانہِ زندگی ہُنٛد ساروی کھۄتہٕ بٔڑۍ زٕ ٹٮ۪نشن مۄکلَن۔ یہِ چھا کینٛہہ لۄکٕٹ کَتھ؟ اَکھ سون مکان تہٕ بیٚیہِ سٲنۍ یہِ موج۔ اہن، اَسہِ تہِ کیٛاہ وۄنۍ أمِس کَرُن، أمِس بٔڑٕ ماجہِ؟ ییٚلہِ نہٕ باقیَن بارنٮ۪ن ٹٮ۪نشن، تِمَے ییٖتیٛاہ بَڑٮ۪ن بَڑٮ۪ن محل خانَن منٛز روزان۔ ییٚلہِ نہٕ تِمَن ٹٮ۪نشن تہٕ اَسہِ کَتھ بٔلۍ ہنٛگہٕ تہٕ منٛگَس پٮ۪ٹھ ٹٮ۪نشن تُلُن اَہَنٛد۔ وَلہ بہٕ ہا یِمَن یہِ ترٛٲیتھٕے۔ گۄڈٕ یِمَن ہے بہٕ یہِ تٔتھۍ اولڈ ایج ہومَس منٛزٕے ترٛٲیِتھ۔ ہے مگر میانہِ بایا، بہٕ چھُس سونٛچان لُکھ ما کرن اَسہِ پٮ۪ٹھ کَتھٕ؟ گامہٕ وٲلۍ کیٛاہ سونٛچن ٲخٕر یِمو کیٛاہ کوٚر أمِس ماجہِ سۭتۍ؟ بہٕ چھُس یِہوٚے، مےٚ چھِ یِہوٚے دٮ۪ماغَس منٛز یِہوٚے پریشٲنی ہِش۔ دوٚپمَے یہِ ما گژھِ غلط تہٕ توتہِ ژےٚ کیٛاہ چھُے باسان؟ ادا میانہِ بیکل بایا، دوٚپمَے بہٕ چھُس وَنان بہٕ کیٛاہ کَرٕ؟ ادا لُکَن حظ چھِ آسان کَتھٕ کَرنہِ تہٕ تِم چھِ تِم کَران۔ وۄنۍ کۭژاہَن لُکَن ہٕنٛزَن کَتھَن دِکھ ژٕ جواب؟ ہتا یِم باقٕے کار کَران، تِہُنٛد نہٕ آسان نوٚنُے۔ وۄنۍ أسۍ کیٛاہ کینٛہہ غلط چھا کَران؟ اولڈ ایج ہومَے بَنیومُت آسان اَمی خٲطرٕ۔ اَدٕ أسۍ کیٛاہ کینٛہہ غلط کَرون؟ بَس تھاوون موج تَتہِ، یے سون فرض چھُ بَنان زِ أسۍ تھاوون موج تَتہِ۔ اَدا بیکلا کیٛاہ چھُ گوٚمُت دَربٕدَر؟ مہ ہےٚ ٹٮ۪نشَن، یوٗت نہ چھِنہٕ سونٛچان۔ اے اَپَر حظ برادر، دوٚپمَس مےٚ حظ اوس ماجہِ ییٚتہِ کَرُن ایڈمِشَن یَتھ اولڈ ایج ہومَس منٛز، حظ ٲس ییٚتہِ ایڈمِٹ کَرٕنۍ۔ دوٚپمَس اَتھ کیٛاہ پروسیجرا ویسیجرا چھِ لَگان، ہا؟ آ، ییٚتی حظ چھُ گژھان سٲلِم پروسیجر۔ مگر برادر، مےٚ ؤنۍتو کَتھ اَکھ، تُہۍ ہٹا کٹا چھِو، تۄہہِ نَے اللہ تعالیٰ ہَن مےٚ باسان کٕہٕنۍ تکلیٖف چھُنو نہٕ تھوٚمُت۔ تُہۍ باسان چھِو نوکری گُزار وُزار چھِو تُہۍ اَصٕل پٲٹھۍ، مگر تَمہِ پَتہٕ تہِ یَتھ موقعس پٮ۪ٹھ پنٛنہِ ماجہِ ہُنٛد سہارٕ بننہٕ بجایہِ چھُون تُہۍ یور اَنان سۄ اولڈ ایج ہومَس منٛز۔ اَسہِ حظ وٕچھ مےٚ تیٖتیٛاہ واریاہ کیس، مگر تِمَن حظ آسان بِچارٮ۪ن پرٛابلِم۔ مگر مےٚ وٕچھو آز تُہۍ گۄڈٕنِچ لَٹہِ، تُہۍ حظ چھِوَن پَنٕنۍ موج ژھٕنان ییٚتہِ ترٛٲوِتھ، حتیٰ کہِ چھِو تُہۍ واریاہ ہٹا کٹا، ماشاء اللہ۔ ہے دوٚپمَے پَنٕنۍ کٲم کَر، ژٕ کَتھ میٛانہِ بَلاے کَتھ لوٚگُکھ ژٕ، ہاں؟ اَزروُن چھُیا یِوان مےٚ وٕچھِتھ کہِ یہِ چھُ ہٹا کٹا؟ دوٚپمَے ژٕے پانہٕ کرٛہُن کال ہیوٗ چھُکھ۔ نیر کر پَنُن پروسیجر کمپلیٖٹ، مہ کھار مےٚ ییٚتٮ۪تھ شرارت، بہٕ ٹھُکَے وٕنی کیسا، نٮ۪برٕے نیرَکھ نہٕ پَتہٕ، غٲبٕے کَرنَے، بوٗزتھٕ؟ ہتہٕ حظ، مےٚ کیٛاہ حظ چھُ کَرُن؟ مےٚ حظ چھُ پَنُن پروسیجرٕے کمپلیٖٹ کَرٕنۍ تہٕ پننی کٲم کَرٕنۍ۔ مگر میون حظ اوس یہِ فرض بنان زِ تۄہہِ خبردار کَرُن۔ اَدٕ باقٕے حظ چھو تُہنٛز مرضی۔ بوٗزوا؟ نہ، نہ حظ، ہے میٛانہِ بیٚنہِ۔ نَے دَپان ٲسَے نہ، مہ کر یہِ شُرۍ تہٕ شُرۍ، اولاد تہٕ اولاد۔ بوٗزتھٕ، وۄنۍ ترٛٲوہَکھ ہا ٲخٕر اولڈ ایج ہومَس منٛز یَتھ وُمرِ منٛز۔ نَے دوٚپمَے، وۄنۍ ہیٚکے نہٕ تِمو ہیٚچِکھ نہ ژٕ اَکھ موج پٲلِتھ۔ ژےٚ تِم ییٖتیٛاہ بٔڑۍ کٔرِتھَکھ، ییٖتیٛاہ پٲلِتھَکھ۔ ژےٚ پانہٕ ٲسٕکھ فاقہٕ دِوان، بوٗزتھا نازا؟ دوٚپمَے ہے، یُتھُے مےٚ بوز نہ، یُتھُے مےٚ کَنَن گوٚو نہ زِ نازا حظ چھِ اولڈ ایج ہومَس منٛز۔ نہ، مےٚ نہ روٗد یِمَن کۄٹھٮ۪ن ہوشے۔ بہٕ ہے گٔیَس بے ہوش، بوٗزتھا؟ بہٕ ہے آیَس پَتہٕ تیُتھُے درٛوڑان درٛوڑان پنٛنہِ بیٚنہِ نِش، مےٚ ہے دوٚپ بہٕ دِمہٕ گۄڈٕ نظر۔ بہٕ وٕچھٕ سۄ چھا ٹھیٖک، بوٗزتھا؟ دوٚپمَے، پَکہِ، پَکہِ مےٚ سۭتۍ، بوٗزتھا، ییٚتہِ کیٛاہ چھُے کَرُن، پَکہِ سون۔ میٛانہِ بیٚنہِ، آز تامَتھ نَے بَنییَس نہٕ کٲنٛسہِ پٮ۪ٹھ بوج اللہ تعالیٰ ہَس سِوا۔ بوزتھٕ، وۄنۍ ییٚلہِ میٛانٮ۪ن اولادَن یِہوٚے گوٚو نا پَسنٛد زِ تِم ترٛاوَن مےٚ یَتھ اولڈ ایج ہومَس منٛز، ییٚلہِ تِہٕنٛز خوشی یَتھ منٛز چھِ، نہ بہٕ تہِ نَے وَنَکھ کِہیٖنۍ، نَے مہ ہےٚ ٹٮ۪نشَن۔ مےٚ کیٛاہ، وۄنۍ تہِ کوٗتاہ کال روٗد مےٚ یَتھ زِندگی؟ وۄنۍ نَے مےٚ پانَس ہٮ۪کتھٕے۔ بہٕ نَے ہٮ۪کہٕ یِم مسلہٕ وٕچھِتھ بِلکُل تہِ کِہیٖنۍ، بوزتھا؟ بہٕ نَے چھَس چاہان ژےٚ تہِ گٔژھٕے کانٛہہ پرٛابلِم گژھٕنۍ۔ ژٕ کر کٲم، ژٕ نیر واپس لٔج سیا بلاے، مہ ہےٚ ژٕ میون ٹٮ۪نشَن۔ نہ، مےٚ چھُ اللہ تعالیٰ سۭتۍ، مےٚ نَے چھُنہٕ کانٛہہ پرٛابلِم، بوزتھا؟ لٔج سیا بلاے۔ نہ میٲنۍ بیٚنہِ، ژےٚ دیُتُتھ مےٚ ہمیشہِ سپورٹ اللہ تعالیٰ، اللہ تعالیٰ دِنَے اَمیُک اجر، بوزتھا؟ نہ حظ، وٕچھمٕتۍ چھِم اولاد مگر ییٚتہِ نَے کینٛہہ۔ تہٕ وٕچھمٕژ چھَم ماجہِ، مگر ژےٚ ہِش موج تہِ نَے چھَم آز تام گٔمٕژ نظرِ۔ نہ، بہٕ حظ چھَس دَپان، یِمو اولادو کیٛاہ کٔر ژےٚ سۭتۍ؟ ژٕ حظ چھَکھ تَمہِ پَتہٕ تہِ یِمَن ہٕنٛدِ موٗجوٗب دُعا کَران۔ بوزتھا، دوٚپمَے مگر ووٚنمَے پَکھ وٕنکٮ۪س مےٚ سۭتۍ، مگر چون یہِ ضمیٖر نَے چھُے ژےٚ دِوان اِجازتٕے۔ بہٕ حظ چھَس وَنان، ییٚلہِ نہٕ اللہ تعالیٰ ہَن تیٚلہِ پوٚز چھُ ووٚنمُت زِ ماجہِ ہٕنٛدٮ۪ن کھۄرَن تَل چھِ جنت، تیٚلہِ کیٛاہ اَپزے چھا یہِ کَتھ؟ دوٚپمَے پَزی حظ چھِ ماجہِ ہٕنٛدٮ۪ن کھۄرَن تَل آسان جنت، مگر یہِ ہَے گوٚژھ اولادَس تَگُن پرٛزناوُن تہٕ سُہ جنت لَبُن۔ نَتہٕ اگر ٹھِلنَے گِنٛدہوس تہٕ تیٚلہِ حظ چھِ پَیی، تیٚلہِ حظ راوَن ییٚتہِ تہِ، وَتہِ تہِ تہٕ تَتہِ تہِ۔ نہ، میٛانہِ بیٚنہِ، ژےٚ چھَسے بہٕ دۄہَے وَنان، أکِس مٲلِس تہٕ ماجہِ چھُ فرض بَنان زِ سُہ واتہِ پَنٕنٮ۪ن اولادَن۔ تِم بَناوَن تِمَن تَتھ قٲبِل، تَتھ لایق زِ تِم ہٮ۪کَن پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا گٔژھِتھ، پَنُن کاربار، پَنٕنۍ محنت مزدوٗرۍ کٔرِتھ تہٕ پَنُن پان ہٮ۪کَن پٲلِتھ۔ پَتہٕ چھُ سُہ بیٛاکھ سوال، تِم پالنا پنٛنِس مٲلِس ماجہِ کِنہٕ نہ؟ تَتھ پٮ۪ٹھ ہیٚکہِ نہٕ تِمَن پَنُن مول موج فورس تہِ کٔرِتھ کِہیٖنۍ، بوزتھا؟ دوٚپمَے، یہِ حظ چھُ آسان اِنسانَس پانَس تام۔ وَلہٕ وۄنۍ میٛٲنِس نصیٖبَس منٛز اوس یی تہٕ میٛٲنِس نصیٖبَس منٛز اوس یی تہٕ اللہ تعالیٰ ہَن آسہِ اَتھ تہِ کینٛہہ اَصلٕے لیوٚکھمُت، بوزتھا؟ مہ ہےٚ ٹٮ۪نشَن۔ ٲخٕر تَرِ تِمَن اَکہِ نَتہٕ اَکہِ دۄہ فِکرِ زِ زِندگی کیٛاہ چھِ آسان تہٕ موج کیٛاہ چھِ آسان تہٕ ماجہِ بغٲر کیٛاہ چھِ آسان زِندگی۔ دوٚپمَے، انور احمدہ، دوٚپمَے، ژٕ کوٚت چھُکھ دَوان؟ ژےٚ کیٛازِ چھےٚ یہِ شانٛچ کھٔژمٕژ؟ خٲرٕے چھُیا؟ کیٛاہ ہو دٔلیٖل؟ ہاں؟ رحیٖم صٲب، کیٛاہ حظ وَنو بہٕ تۄہہِ؟ وۄنۍ نہ حظ چھُنہٕ ہٮ۪کان اِنسان ؤنِتھ تہِ کِہیٖنۍ۔ أزِکۍ اولاد، اَمہِ کھۄتہٕ گوٚژھ اللہ تعالیٰ موت دیُن، مگر یِتھۍ اولاد تہِ گوٚژھ نہٕ اللہ تعالیٰ دیُن کِہیٖنۍ۔ فاروق احمد ٲسۍوُن تُہۍ زانانٕے، سُہ جنت گار، کیُتھ نیک تہٕ اَصٕل نفر اوس سُہ۔ تٕہٕنٛز خاندارِنۍ تٕہٕنٛدِ کھۄتہٕ اَصٕل نیک، مگر یِم اولادٕے درٛایِکھ نافرمان۔ تِمو حظ ٲس سۄ موج بِچٲر تھٲومٕژ، ییٚمۍ ماجہِ پٲلۍ، بٔڑۍ کٔرِن، دۄد دیُتنکھ، ییٚمۍ ماجہِ مزدوٗرۍ کٔرِتھ پٲلِن، لیکھنٲیِن، یَتھ قٲبِل بنٲیِن کہِ تِم ہٮ۪کن پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا گٔژھِتھ۔ تِموٕے بچو تھوو اولڈ ایج ہومس منٛز۔ سۄ حظ دَپان آز صُبحنَس گٔمٕژ مٔرِتھ، دَپان حظ تٔمۍ چھُ اِنتقال کوٚرمُت ییٚمہِ دُنیا منٛز۔ وۄنۍ حظ گژھو أسۍ أکِس سٲری جنازٕ پَرنہِ۔ دوٚپُکھ حظ، اعلان حظ کوٚرُکھ، دوٚپُکھ عیٖد گاہَس منٛز گٔژھِو جمع۔ وۄنۍ حظ درٛاوُس اوٗرۍ۔ ہاے افسوس، ہاے افسوس۔ ہاے دوٚپمَے گوٚبرا، وٕچھمٕتۍ حظ چھِم اولاد مگر یِتھۍ تہِ نہٕ زانٛہہ۔ اللہ تعالیٰ کیٛازِ چھُ پَتہٕ قہر سوزان سانٮ۪ن زِندگٲنیَن پٮ۪ٹھ؟ پَتہٕ کیٛازِ چھِ اَسہِ یِمٕے دٲدۍ نَوان؟ أسۍ کیٛازِ چھِنہٕ پَتہٕ کُنہِ لَگان؟ اَسہِ کیٛازِ چھِ آسان حالہِ حٲران تہٕ پریشان؟ ییٚلہِ مٲلِس ماجہِ چھِ یِوان یِمٕے زخم، یِمٕے دُکھ تہٕ یِمٕے درد دِنہٕ، پَتہٕ حظ چھِ سٲنۍ زِندگی تہِ تکلیٖفو سۭتی گُزران۔ چلو وۄنۍ اللہ تعالیٰ کٔرنَس مغفرت۔ پَکھ، پَکھ، تیٚلہِ گژھو دۄشوَے تہٕ تیٚلہِ یِمو جنازٕ ادا کٔرِتھ۔ اے میانہِ خۄدا صٲبا، بِزنِس تہِ کریو کھڑا، مگر مُصیٖبت کیٛاہ کرو یار، لاس گوٚو واریاہ زیادٕ۔ مےٚ چھُنہٕ فِکرے تران وۄنۍ کیٛاہ کرٕ بہٕ۔ تاوَن وۄنۍ چھُنہٕ پٮ۪ٹھٕ یورٕ فاینانشَل سپورٹ تہِ کِہیٖنۍ نہٕ، بہٕ کرٕ ہا واپس بِزنِس سٹیبٕل، مگر کیٛاہ کرٕ؟ مُصیٖبت، وۄنۍ چھُنہٕ اَمہِ بغٲر مےٚ سہارٕ تہِ کِہیٖنۍ۔ کیٛاہ کرٕ بہٕ تہٕ کوٚت گژھٕ بہٕ؟ مےٚ باسان چھُنہ صلاح بہٕ گژھے تِمن بارنٮ۪ن نِش، بہٕ ہٮ۪مے آز تِمن مدد۔ زانٛہہ کوٚڑ نہٕ مےٚ تِمو حاجت زندگی منٛز۔ مےٚ باسان آز گژھے بہٕ، آز آزماوکھے بہٕ تِمٕے بٲے۔ آز وٕچھے بہٕ دِنا مدد کرنا مےٚ کِنہٕ کِہیٖنۍ نہٕ۔ نتہٕ چھِنہٕ مےٚ تِمو زندگی منٛز زانٛہہ مدد کٔرمٕژ۔ مےٚ باسان آز وٕچھے بہٕ تِمٕے ما کرن مدد۔ دَپمَے میٛانہِ بایا، مےٚ ہا بوٗز چٲنۍ سٲلِم سٹوری۔ مےٚ توٚر فِکرِ زِ ژےٚ چھے وٕنکٮ۪س مدتٕچ ضروٗرت، مگر اکھ کتھ ونے بہٕ صاف تہٕ کلیئر، بہٕ ہٮ۪کے نہٕ بالکل تہِ مدد کٔرِتھ کِہیٖنۍ نہٕ۔ تِکیٛازِ ژےٚ چھے پَیی، یَنہٕ پٮ۪ٹھ أسۍ الگ الگ درٛاے، مکان بنوو الگ الگ، تَنہٕ پٮ۪ٹھ چھُس بہٕ سٲلِم کران ہینڈل پانے۔ مےٚ چھُنہٕ تیوٗتاہ کاربار تہِ چلان کِہیٖنۍ تہٕ بہٕ کیٛاہ کرٕ؟ مےٚ چھُ پنُن عیال۔ نہ، نہ، بہٕ ہٮ۪کَے نہٕ مدد کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ مےٚ چھِ پانہٕ مُصیٖبت ؤتھمٕتۍ، واللہ چھِ مےٚ پانہٕ قرضن وٲلمٕتۍ نار۔ کیٛاہ وَنَے ژےٚ بہٕ؟ مےٚ چھِ تیوٗت قرضہٕ، ژےٚ ہٮ۪کَے نہٕ بہٕ بیانٕے کٔرِتھ۔ دۄہَے چھِ قرض دار یِوان بَرَس تَل۔ ہے، دوٚپمَے کینٛہہ نہ چھُنہٕ، وَلہ ٹھیٖک ہا چھُ۔ وَلہ مہ ہےٚ ژٕ ٹٮ۪نشَن۔ وَلہ بہٕ ہا وٕچھِ بَنہِ ما کُنہِ جایہِ، بَنٮ۪م ما کُنہِ جایہِ تہٕ بہٕ ہا وٕچھِ، بہٕ ہا کَرٕ کُنہِ جایہِ کَرٕ کینٛہہ۔ دوٚپمو ؤلِو ٹھیٖک چھُ تیٚلہِ۔ دوٚپمو مےٚ دیُتوٕ نا تۄہہِ نمبر، کینٛہہ چھُنہٕ، شامَن کٔرۍزیو تُہۍ فون تہٕ أسۍ کَرو پَتہٕ کَتھ آرام سان۔ اَہَن حظ، مےٚ چھُ سُہ وۄنۍ خانٛدارٕے چھُ مےٚ وۄنۍ سَتاوان، مےٚ چھُنہٕ مطلب تٔمِس منٛز اِنٹرٛسٹ وِنٹرٛسٹ وۄنۍ بِلکُل تہِ کِہیٖنۍ۔ اگر مےٚ صحیح باسیو تہٕ تیٚلہِ پَرٕ بہٕ تۄہے سۭتۍ نِکاح، مہ ہیٚیِو تُہۍ ٹٮ۪نشَن۔ آ، چلو تیٚلہِ ٹھیٖک چھُ، بہٕ کَرو تیٚلہِ شامنَس فون، ٹھیٖک چھِ حظ؟ مےٚ تہِ گوٚو نا وٕنکٮ۪س ژیر، بہٕ تہِ نیرٕ، تۄہے چھو پَیی بِزنِس چھُ پٮ۪وان پَکناوُن۔ ؤلِو، ؤلِو، ٹھیٖک چھُ تیٚلہِ، بِہِو، بِہِو۔ ہے میٛانہِ خۄدا صٲبا، یہِ کیٛاہ چھُس بہٕ وٕچھان میٛٲنۍ خانٛدارِنۍ بیٚیِس نفرَس سۭتۍ؟ ہاے کیٛاہ گوم، کُس افسوٗس، کُس تاوَن، آز ترٛاوَن نہٕ کینٛہہ، آز پرٛژھَس یہِ کُس چھُ۔ ہے دوٚپمَے، دوٚپمَے، یہِ کیٛاہ چھُس بہٕ وٕچھان، یہِ کُسٕے چھُے؟ یہِ کٔمۍ سۭتۍ ٲسٕکھ ییٚتَس دربار ژَٹان، ہا؟ ژٕ چھُکھا اَمے موٗجوٗب نیران دۄہَے گَرِ؟ بہٕ تے دَپان، آسان کَتہِ چھَکھ ژٕ یِمَن پارٹِیَن منٛز، یِمَن دوستَن سۭتۍ، یِمَن یارَن سۭتۍ؟ آسان کَتہِ چھَکھ ژٕ؟ یہِ کُسٕے اوسُے، ہا؟ دوٚپمَے، یہِ چھُکھ ژٕ وَنان؟ ژےٚ پَزنَے نہٕ گۄڈٕ یِم کلامٕے کَرٕنۍ۔ ژےٚ پَیی چھِ بہٕ چھَس لِبرَل لٔڑکی، مےٚ پَسنٛد چھُ گژھان، بہٕ چھَس تی کَران۔ نہ چھَس بہٕ کٲنٛسہِ ماتحت تہٕ نہ روزٕ بہٕ، بوٗزتھٕ؟ بہٕ چھَس بٔڑِس مٲلۍ سٕنٛز کوٗر۔ یہِ مےٚ خۄش چھُ گژھان، تہِ چھَس کَران۔ یہِ مےٚ پَسنٛد چھُم گژھان، تہِ چھَس مٔلۍ ہٮ۪وان۔ مےٚ چھُم نہٕ کُنہِ تہِ چیٖزٕچ پریشٲنی ہٮ۪ژمٕژ، بوٗزتھٕ؟ ژےٚ ترٛٲوتھَن میٛانہِ موٗجوٗب پَنٕنۍ موج۔ میٛانہِ موٗجوٗب ترٛٲوتھَن ژےٚ پَنٕنۍ بٔڑ موج تٔتتھٕے، ییٚمۍ ژٕ پولنَکھ، ییٚمۍ ژٕ یوٗتاہ بوٚڑ کوٚرنَکھ۔ پَگاہ زَن مِلے ژےٚ بدل کانٛہہ، ژٕ ترٛاوَکھ نا مےٚ تُہٕنٛدِ موٗجوٗب؟ یہِ چھُ یُتھُے دُنیا آسان، بوٗزتھٕ؟ نیر، أزکہِ پٮ۪ٹھ چھُنہٕ مےٚ ژےٚ سۭتۍ بِلکُل تہِ کِہیٖنۍ۔ مےٚ توٚر وۄنۍ فِکرِ سٲلِم کینٛہہ، بوٗزتھٕ؟ وۄنۍ چھُنہٕ مےٚ ژےٚ سۭتۍ روزُن بِلکُل تہِ کِہیٖنۍ۔ مےٚ مِلیو بیٛاکھ نفر، بہٕ کَرٕ تٔمۍ سٕے سۭتۍ خانٛدر، بہٕ پَرٕ تٔمۍ سٕے سۭتۍ نِکاح، بوٗزتھٕ؟ بَس، مےٚ یہِ من اوس نہٕ، مےٚ بوٚر وۄنۍ سُہ ژےٚ نِش، مےٚ چھُکھ نہٕ ژٕ وۄنۍ پَسنٛد بِلکُل تہِ کِہیٖنۍ۔ دوٚپمَے، وَلَے جان ہے گوٚو، ٹھیٖک ہے چھُ۔ یہِ چھُ مےٚ باسان پنٛنٮ۪نٕے کرمن ہُنٛد پھل۔ مگر ٲخٕر گژھٕ کوٚتُے بہٕ؟ تھوڑا سونٛچ میون، گژھٕ کوٚت بہٕ؟ نہ چھُم گرٕ، نہ چھُم کُنہِ جایہِ ٹھِکانہٕ، گژھٕ کوٚت بہٕ ٲخٕر؟ دوٚپمَے، سُہ کَتہِ گٔے مےٚ پَے؟ بہٕ سوزے طلاق نامہٕ، مۄکلیو ٹٮ۪نشَن، تَتھ پٮ۪ٹھ کٔرۍزِ ساین۔ نَتہٕ چھِ وٲلۍ کورٹَن پھیرُن، تَمہِ پَتہٕ تہِ بہٕ دِمہٕ پونٛسہٕ 10 تِمَن کورٹ والٮ۪ن تہٕ کیس تہِ زینَے بٕے۔ اس لیے کٔرۍزِ مہربٲنی کٔرِتھ ژھۄپہٕ کٔرِتھ ساین پیپرَن، بوٗزتھٕ؟ مۄکلیو ٹٮ۪نشَنٕے۔ اللہ اللہ تہٕ خٲر صلاح، ژٕ پنٛنہِ وَتہِ تہٕ بہٕ پنٛنہِ وَتہِ۔ آے میٛانہِ خۄدا صٲبا، یہِ کُس تاوَن پیوٚو مےٚ؟ میٛانہِ خۄدا صٲبا، أمۍ کۄس کَتھ ؤنۍ، یہِ لٔج مےٚ سیوٚدُے دِلَس زِ مےٚ ترٛوو پَنٕنۍ موج أہٕنٛدِ بدلہٕ، مگر أمۍ ترٛووُس بہٕ آز بیٚیہِ سٕنٛدِ بدلہٕ۔ واے میٛانہِ خۄدا صٲبا، یہِ مےٚ تَمہِ ساتہٕ کوٚر پنٛنہِ ماجہِ سۭتۍ، آز چھُ تی سَپدان مےٚ سۭتۍ۔ نہ روٗدُس بہٕ گَرُک تہٕ نہ روٗدُس بہٕ بَرُک۔ مےٚ چھُنہٕ فِکرے تَران وۄنۍ ہے گژھٕ تہٕ گژھٕ کوٚت بہٕ۔ بہٕ لوٚگُس مُصیٖبتَس۔ خانٛدارنہِ تہِ چھوٚکُس، گَرِ پٮ۪ٹھ اوسُس گوٚمُت، مگر نصیٖب اوسُم، مگر سُہ ہٹیو سٲلِم۔ کیٛاہ کَرٕ بہٕ؟ السلام علیکُم ماسے۔ دوٚپمَے ماسے، مےٚ نَے چھُم نہٕ وٕنکٮ۪س کٕہٕنۍ تہِ سہارٕ۔ مےٚ چھَم چٲنۍ ضوٚرَتھ۔ بہٕ ہے روزٕ ہا یَتھ چٲنِس گَرَس منٛز دۄہ جورا، یوٚتَس تام مےٚ کُنہِ جایہِ ٹھِکانہٕ مِلہِ۔ بہٕ ہے چھُس سٮ۪ٹھاہ مجبوٗر، کُنہِ جایہِ نَے چھَم نہٕ جاے مِلان۔ وۄنۍ مہربٲنی کٔرِتھ مےٚ دِتَے یَتھ گَرَس منٛز جاے زٕ ژور دۄہ۔ نہ گوٚبرا، دوٚپمَے ییٚتہِ کۄس جاے چھے تہٕ ییٚتہِ کۄس ماس چھے؟ ییٚلہِ نہٕ تۄہہِ پَنٕنۍ موج ٲسوٕ پَنٕنۍ، تہٕ ییٚتہِ کۄس ماس گٔے وۄنۍ پَنٕنۍ؟ یہِ آوکھا پنٛنہِ مطلب موٗجوٗب؟ ییٚمہِ ساتَن سۄ موج جنت گارٮ۪ن زِندٕ ٲسوٕ، تَمہِ ساتَن کٔروَس نہٕ قدرٕے۔ یہِ چھِ مےٚ پَے تٔمِس پٮ۪ٹھ کیٛاہ اوس گُزران تہٕ تٕہٕنٛدِ دِلُک حال کیٛاہ اوس۔ کِتھ کٲٹھۍ ٲس سۄ مٔزوٗرۍ کران تہٕ تۄہہِ ٲسوٕ پالان، مگر یاد روٗدوٕ نہٕ بِلکُل تہِ کِہیٖنۍ نہٕ۔ ٲخٕر گِنٛدوس ٹھِلن۔ ژٕ گوٚہَس کٔمِس تانۍ لڑکی پٔتۍ کِنۍ فِدا، ژےٚ ترٛٲوتھن موج تٔتتھٕے۔ باقٕے بارٕنۍ تِم چھِ نیٚبرٕ، أڑۍ چھِ بِزنِس کران، اَڑیو ژھٕنی سۄ اولڈ ایج ہومَس منٛز ترٛٲوِتھ۔ اللہ تعالیٰ ترٛاوِوٕ نہٕ تۄہہِ پٮ۪ٹھ عذاب تہٕ اَدٕ کیٛاہ کَرِوٕ؟ ییٚتہِ چھُو نہٕ کِہیٖنۍ نہٕ۔ بوزتھا گوٚبرا، ییٚتہِ چھے نہٕ کٕہٕنۍ مان۔ دوٚپمَے ماسے، مےٚ چھُ وٕنکٮ۪س افسوٗس، سٮ۪ٹھاہ افسوٗس ہے چھُ۔ بہٕ منٛگہٕ ہا تٔمِس پنٛنہِ ماجہِ معٲفی، مگر سۄ نَے چھَنہٕ یَتھ دُنیاہَس منٛز وٕنکٮ۪نَس بِلکُل تہِ کِہیٖنۍ۔ مےٚ ہے گٔے وۄنۍ دِلَس کھنٛجہِ، دِل ہے پھُٹُم، مگر کَرٕ کیٛاہ؟ وۄنۍ کِتھ کٲٹھۍ منٛگہٕ بہٕ تٔمِس پنٛنہِ ماجہِ معٲفی؟ بہٕ نَے چھُس نہٕ وٕنکٮ۪س کُنہِ لایق، بہٕ ہے گوٚوُس دربٕدر تہٕ خارِ ذلیٖل۔ وِرٕ ناوٕے گٔے میٛانہِ زِندگی۔ مےٚ نَے اوس نہٕ تَمہِ ساتَن أچھَن منٛز گاشٕے۔ مےٚ ہے ژھٕنۍ سۄ موج، تٔمۍ سۭتۍ دیُت مےٚ دَکہٕ، مےٚ نَے رٔٹ نہٕ سۄ پانَس سۭتۍ کینٛہہ۔ مےٚ ہے ترٛٲو سۄ تٔتتھٕے۔ بہٕ ہے اوسُس زیُٹھ، مگر مےٚ ہے پَزِ ہا تٔمِس سہارٕ دیُن، باقٕے بارٕنۍ تہِ ہیٚچھناوٕنۍ، مگر یہِ ہے چھِ میٛٲنی غلطی۔ دوٚپمَے گوٚبرا، دوٚپمَے، تٔمِس ماجہِ ہٕنٛز کَتھٕ چھِ مےٚ آز تہِ یاد۔ تٔمِس چانہِ ماجہِ ہٕنٛز، بوٗزتھا؟ أکۍ بَچَن اوسُس ووٚنمُت، ییٚلہِ گٔیوس سکوٗل سۭتۍ، دوٚپنَس، یِہوٚے پھٔکرٲنیا ہِش چھَکھ آسان، مےٚ ٲسۍزِن یِوان سکوٗل سۭتۍ۔ پَلو ٲسۍ نَے نہٕ ژےٚ اَکہِ لَٹہِ چھٔلۍمٕتۍ کِہیٖنۍ۔ کَم کَم 20 20 لٮ۪کہٕ آستَس کَجمَژ۔ اَہَن گوٚبرا، سۄ ہا ٲس آسان مٔزوٗرۍ کَران۔ گَرَن منٛز ٲس گژھان، لُکَن بانہٕ چھَلان، پَلو چھَلان، ڈُوان۔ مٔزدوٗرَن ہِنٛدۍ پٲٹھۍ ٲس کٲم کَران تُہٕنٛدِ موٗجوٗب۔ مگر تۄہہِ روٗدوٕ نہٕ یاد بِلکُل تہِ کِہیٖنۍ۔ بہٕ ہٮ۪کَے نہٕ مدد کٔرِتھ ژےٚ کِہیٖنۍ، اگر مےٚ آز ژےٚ کٔرٕے نا مدد، مےٚ رَٹہِ سُہ اللہ تعالیٰ، دَپہِ چانہِ بیٚنہِ سۭتۍ یُس سلوٗک گوٚو، تَمہِ پَتہٕ تہِ دیُتتھا ژےٚ یِمَن سہارٕ۔ بہٕ ہٮ۪کَے نہٕ مدد کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ تۄہہِ پھٕٹرووُ تٔمِس ماجہِ ہُنٛد دِل، بوٗزوا؟ میانہِ خۄدایا، کیٛاہ گوٚو یہِ میانہِ جوٲنی؟ میانہِ خۄدایا، یَتھ میانہِ جایہِ کِتھ پٲٹھۍ لوٚگ نار؟ میانہِ خۄدا صٲبا، راتھ کیُتھُے دوٚد سٲلِم۔ میانہِ خۄدا صٲبا، گژھٕ کوٚت، کَرٕ کیٛاہ؟ میانہِ خۄدا صٲبا، وۄنۍ کیٛاہ کَرٕ؟ سٲلِم دوٚد، یہِ تہِ مکان اوسُم بنوومُت آز تامَتھ، پونٛسہٕ یہِ تہِ اوس گَرَس منٛز، سُہ دوٚد سٲلِم۔ میانہِ خۄدا صٲبا، ییٚتہِ روٗد نہٕ وۄنۍ کِہیٖنۍ۔ واے میانہِ خۄدا صٲبا، یہِ کیٛاہ گوٚو مےٚ سۭتۍ؟ میانہِ خۄدا صٲبا، شاید چھُ مےٚ پننٮ۪ن کرمن ہُنٛد پھل مِلان۔ شاید مےٚ پننہِ ماجہِ سۭتۍ کوٚر، تَمہِ کُے سزا چھُ مےٚ مِلان یہِ۔ واے میانہِ خۄدا صٲبا، مےٚ ٲسا عقل آمٕژ کھٮ۪نہٕ؟ بہٕ کَتہِ اوسُس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ مےٚ پننہِ ماجہِ دُکھ دِژوم؟ واے میانہِ خۄدا صٲبا، کَرٕ کیٛاہ وۄنۍ بہٕ؟ کَرٕ کیٛاہ بہٕ؟ کانٛہہ چھُم نہٕ سہارٕ۔ مےٚ گوٚو بِزنِس ڈُبِتھ سٲلِم۔ مےٚ وٲتۍ 2 دۄہ آز پیٛاران، کُنہِ جایہِ مِلٮ۪م مدد۔ بارنٮ۪ن نِش گوٚوُس، مگر کٲنٛسہِ کوٚرُم نہٕ مدد۔ کَرٕ کیٛاہ بہٕ؟ سوٗر گوٚوم سٲرسٕے، فان گوٚو مےٚ سٲرسٕے، کَرٕ کیٛاہ؟ دوٚپمَے، میٛانہِ بٲیا، خٲرٕے چھا؟ ژٕ کیٛاہ کَران ییٚتھَس؟ ژٕ کیٛاہ کیٛاہ تام دِل ملول ہیوٗ؟ ہاں؟ ژٕ چھُکھ آز بوٚڑ گوٚمُت۔ دوٚپمَے، خٲرٕے چھا؟ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ پریشان؟ مےٚ چھُم پانَس گۄڈٕ سِتَم، وَنَے کیٛاہ ژےٚ بہٕ؟ دوٚپمَے، میٛانہِ بایا، مےٚ ڈُبیوم سٲلِم بِزنِس۔ یُس مےٚ کاربار اوس کھڑا کوٚرمُت، سُہ ڈُبیو سٲلِم۔ بہٕ روٚٹُس قرضن، وۄنۍ پیوٚم سٲلِم دھن دولت کٕنُن تہٕ قرضہٕ نکھٕ والُن۔ مےٚ نہ چھُنہٕ فِکرے تران، کَرٕ کیٛاہ بہٕ؟ بہٕ لوٚگُس مُصیٖبتَس۔ دوٚپمَے، میٛانہِ بایا، مےٚ سۭتۍ تہِ ہا گوٚو یی۔ مےٚ ترٛٲو پنٕنۍ موج أکِس لڑکی ہٕنٛدِ موٗجوٗب تہٕ بہٕ گوٚوُس توٗرۍ گرِ پٮ۪ٹھ۔ مگر تٔمۍ ہا ترٛووُس بہٕ آز بیٚیہِ سٕنٛدِ موٗجوٗب۔ تٔمۍ ہا ؤنِم کتھ اکھ، سۄ ہا لٔجِم دِلس۔ دوٚپنم زِ تۄہہِ روٗدوٕ نا تمہِ ساتن یاد، ییٚمہِ ساتن ژےٚ پنٕنۍ موج ترٛٲوتھن میانہِ موٗجوٗب؟ دوٚپُن، ژٕ ہٮ۪ککھ پگاہ مےٚ تہِ ترٛٲوِتھ کٲنٛسہِ تِہِنٛدِ موٗجوٗب۔ دوٚپُن، آز آو مےٚ بیٛاکھ پسنٛد، بہٕ چھَس لِبرل لڑکی، مےٚ چھُنہٕ یِمن رِواجن سۭتۍ کٕہٕنۍ تہِ واسطہٕ آسان۔ دوٚپُن، راتھ آو ہم ژٕ پسنٛد، مےٚ کٔر ژےٚ سۭتۍ خانٛدر۔ آز آیہِ یِم بیٛاکھ پسنٛد تہٕ بہٕ کَرٕ تٔمۍ سٕے سۭتۍ۔ تٔمۍ ہا دوٚپ، دوٚپُن، بہٕ سوزَے وۄنۍ طلاق۔ بہٕ ہا گٔیوس مٲسہِ نِش تہٕ دوٚپمَس، مےٚ دِ سہارٕ۔ تٔمۍ ہا دوٚپ، مگر دوٚپُن، یِتھ کٲٹھۍ سۄ موج ستٲوٕن، تِتھَے کٲٹھۍ سٔتِو تُہۍ تہِ۔ دوٚپُن، تۄہہِ آووٕ نہ تَمہِ ساتہٕ تٔمِس ماجہِ ہُنٛد اِنصاف تہٕ آر؟ تٔمِس بٕجہِ ماجہِ ہُنٛد یِتھ کٲٹھۍ ترٛٲوِتھ گٔیوس، سۄ کٕہٕنٛدِس سہارَس ترٛایو وۄنۍ؟ دوٚپمَے، بیا، پوٚز ہا چھُکھ ژٕ وَنان؟ اَسہِ نہ کوٚر نہٕ تٔمِس ماجہِ سۭتۍ جان کینٛہہ۔ اَسہِ ہا دِژ تٔمِس ٹھِلہٕ، اَسہِ ہا گیُنٛد تٔمِس ٹھِلَن۔ تٔمۍ ہا کوٚر سانہِ موٗجوٗب یوٗت برداش۔ تٔمۍ ہا پٲلۍ أسۍ، محنت مٔزوٗرۍ کٔرٕن، مگر اَسہِ نہ اوس نہٕ أتھۍ یِوان کِہیٖنۍ۔ اَسہِ ہا اوس گاشی گوٚمُت۔ تٔمۍ ہا پٲلۍ أسۍ ستھ اولاد، خاندارنہٕ بغٲر۔ خاندار ہا اوس گُزریومُت، باب صٲبنہِ بغٲر ہا پٲلِتھ۔ مگر اَسہِ ستو اولادو نہ ہیٚچھ نہٕ پنٕنۍ اکھ موج، اکھ موج نہ ہیٚچھ نہٕ سنٛدٲرِتھ۔ دپان ہا ماجن ہٕنٛدٮ۪ن کھۄرن تل چھُ جنت، مگر اَسہِ نہ آو نہٕ سُہ بوزنَے۔ اَسہِ ہا گیُنٛد تٔمۍ سٕے جنتس، ہا گیُنٛد اَسہِ ٹھِلن۔ اَسہِ ہا کوٚر تٔمۍ سٕے ماجہِ سۭتۍ کھِلواڑ۔ أسۍ کتہِ ہا روزو سیوٚد، مگر اَسہِ نہ اوس نہٕ یوٚتتھس تامتھ موج ٲس زِندٕ، اَسہِ نہ اوس نہٕ غاشی یِمن أچھن۔ وۄنۍ ہا ہٹیو پردٕ تہٕ مگر موج چھنہٕ زِندٕ بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ کِتھ پٲٹھۍ منٛگو معٲفی؟ وۄنۍ کِتھ کٲٹھۍ والو أسۍ تُہُنٛد قرضہٕ نکھٕ؟ ہے دوٚپمو میانہِ بایو، ہے بہٕ کوٚت گژھٕ؟ ہے مےٚ ہا لوٚگ جوٲنی نار، مےٚ ہا دٔز سٲلِم جاے تہِ ہا دٔزٕم سٲلِم، تَتہِ نہ بچیو نہٕ کِہیٖنۍ نہٕ۔ شُرۍ تہٕ خانٛدارِنۍ ہا ترٛٲیِم وۄنۍ خانٛدارنہِ ہِنٛدِ گرِ۔ دوٚپمو ہا تَتہِ نہ روٗد نہٕ کِہیٖنۍ، بہٕ ہا چھُس دَپان بہٕ کوٚت گژھٕ؟ نٔو جاے ہا بنٲیِم، تَتہِ نہ روٗد نہٕ وۄنۍ بِلکُل تہِ کِہیٖنۍ۔ پٮ۪ٹھٕ ہا اوسُم پننُے قرضہٕ، پننُے قرضہٕ ہا اوسُم گۄڈَے۔ دوٚپمَوا، دوٚپمَے یوٚتَس تام نہٕ أسۍ اللہ تعالیٰ ہَس معٲفی منٛگو، بیٚیہِ پنٛنہِ ماجہِ ہِنٛدِ قبرِ پٮ۪ٹھ گٔژھِتھ تٔمِس معٲفی منٛگو، توٚتَس تام نہ اَنہِ نہٕ کِہیٖنۍ نہٕ۔ اللہ تعالیٰ نہ کَرِ نہٕ اَسہِ نَتہٕ وُمرِ معاف۔ أسۍ کُس بُتھ دِمو تَتہِ اللہ تعالیٰ ہَس؟ أسۍ وَنوا تٔمِس، اَسہِ گِنٛز تٔمِس پنٛنہِ ماجہِ ٹھِلَن؟ سُہ نہ بخشہِ نہٕ بِلکُل تہِ کِہیٖنۍ۔ پٔکِو میٛانہِ بارنیو، أسۍ ہا گژھو تٔمِس ماجہِ ہِنٛدِ قبرِ پٮ۪ٹھ، تَتہِ تھَس ہا وَدو، تَتہِ تھَس ہا، تَتھ میٚژِ پٮ۪ٹھ ہا ہٮ۪مو وَدُن، تٔمِس ہا منٛگو تَتہِ تھَس معٲفی۔ اہن میٛانہِ بایو، پوٚز ہا چھُو تُہۍ وَنان۔ ؤتھِو، ؤتھِو، اَسہِ ہا کوٚر واریاہ غلط۔ ییٚلہِ بہٕ مٲسہِ نِش گوٚوُس ہا، تٔمۍ ہا ووٚن مےٚ، دوٚپُن، مےٚ چھُم یاد تُہۍ کِتھ کٲٹھۍ ٲسوٕ تٔمِس پنٛنہِ ماجہِ ستاوان۔ دوٚپُن، کِتھ کٲٹھۍ ٲسۍ وۄنۍ ٹھِلَن گِنٛدان، مگر تَمہِ پَتہٕ تہِ ٲس سۄ تُہٕنٛدِ موٗجوٗب محنت مزدوٗرۍ کَران، تَمہِ پَتہٕ تہِ ٲس وۄنۍ ہر ہمیشہِ دُعا دۄیہِ خٲر کَران۔ مگر اَسہِ نہ آو نہٕ أتھۍ کِہیٖنۍ۔ اَسہِ حظ چھُ وۄنۍ یِہوٚے موقعہٕ زِ أسۍ منٛگو تٔمِس ماجہِ معٲفی تَتھ قبرِ پٮ۪ٹھ۔ ؤتھۍ وۄنۍ، یہِ نہ پَتہٕ ژیر گژھِ۔ پَتہٕ اگر اَسہِ اللہ تعالیٰ پوٗرٕ ناراض گوٚو نا، پَتہٕ نہ روزِ نہٕ سٲنۍ زندگی کُنہِ تہِ لایق۔